میرے محترم بزرگو، دوستو، عزیزو، اصل چھُ ونن وول تہِ محتاج، بوزن وٲلۍ تہِ چھِ محتاج۔ اور کامیاب چھُ سُہ یُس عملہِ پٮ۪ٹھ پیٚیہِ۔ یُس یہِ جاے چھےٚ نا، چونکہ مسجد چھِ اللہ تعالیٰ سٕنٛز اور ممبر چھُ حضرت رسول اکرم سُنٛد، لہذا یتھ پٮ۪ٹھ شوٗبہِ نبی، یادِ نبی، اگر نہٕ نبی آسہِ، تیٚلہِ شوٗبہِ نبیَن ہٕنٛدۍ نٲیِب، تِم گٔے علماء کرام۔ میٲنۍ چھَنہٕ کانٛہہ حیثیتٕے یوٚتَتھ کھسنَس۔ مےٚ چھِ کُنہِ ساتہٕ وَنان، "نہ حظ، تھوٚد پَہَن کھس۔" بہٕ چھُس نہٕ تُہُنٛدِ ووٹٕچ غرض، علماءن ہٕنٛز چھَنہٕ کَتھٕے۔ علماء چھِ ورثۃ الانبیاء، تِم چھِ نبی سٕنٛدۍ وٲرِث۔ یہِ چھُ تِہُنٛد حق یوٚتَتھ کھسُن۔ اور دوٚیِم کَتھ کہِ تِمن چھُنہٕ کانٛہہ اجازت پنٕنۍ کتھا کرٕنۍ، پنٕنۍ پارٹی، پنٕنۍ جماعت، پنٕنۍ تنظیٖم، پنٕنۍ ذات، نہ۔ چونکہ یہِ چھُ خداے سُنٛد گرٕ، یہِ چھُ نبی سُنٛد محراب صلی اللہ علیہ وسلم ممبر، لہذا ییٚتہِ گژھِ آسٕنۍ کتھ خداے سٕنٛز، بیٚیہِ گژھِ آسٕنۍ کتھ رسول خداے سٕنٛز۔ پنٕنۍ کتھ چلہِ نہٕ۔ یعنی پنٕنۍ کتھ کٔرٕنۍ، پنٕنۍ تنظیٖم، پنٕنۍ پارٹی، پنٕنۍ ذات، تٔمۍ کوٚر یتھ سۭتۍ تہِ توہیٖن، یتھ مٔشیٖد سۭتۍ تہِ توہیٖن۔ اَمہِ اوترٕ گٔے نیٚبرٕ کنہِ پارکھا وارکھا وٕچھِتھ، تٔتی کرِ پنُن پبلسٹی کیٛاہ چھُس کرُن۔ ییٚتٮ۪تھ چھُ۔ تو بزرگو، دوستو، کامیاب چھُ سُے یُس عمل کرِ۔ کامیاب کُس چھُ؟ عمل سے زندگی بنتی۔ کائے سے بنتی؟ تقریر سے نہیں بنے گی۔ تقریر سے ذہن بنے گا، کتابوں سے راستہ ملے گا۔ زندگی بنے گی جو وہ عمل سے بنے گی۔ عمل سے زندگی بنتی، جنت بھی عمل سے۔ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ زندگی تہٕ موت کوٚر اَوَے مےٚ پٲدٕ تاکہِ ژٕ یِکھ نا رٕژ عملہٕ کٔرِتھ۔ لہذا بہٕ تہِ کرٕ نیت، تُہۍ تہِ کٔرِو نیت گۄڈٕ شروٗعس منٛز۔ یہِ کینٛژھا بوزو حق، تتھ پٮ۪ٹھ کرو عمل۔ کٔرِو سٲری انشاءاللہ۔ اور شیخ فرماوان، سُہ چھُنہٕ وٕچھان کیٖلس تہٕ کالس، نہ چھُ میٲنِس تقریٖرس وٕچھان، نہ چھُ تُہنٛدِس بوزنس وٕچھان۔ سُہ چھُنہٕ وٕچھان کیٖلس، نہ چھُ کالس۔ ادٕ کتھ چھُ وٕچھان؟ سُہ چھُ وٕچھان دِلہٕ کِس حالس، دِلس منٛز کیٛاہ چھس نیت۔ سُہ ییٚمہِ نیتہٕ بِہِتھ آسہِ، سُے مسلہٕ کڑٮ۪س اللہ تعالیٰ۔ اگر عملہِ ہٕنٛزِ نیت آسہِ، تیٚلہِ کڑٮ۪س، دیٛانایس اللہ تعالیٰ عملہِ ہُنٛدُے توفیٖق۔ سُہ چھُنہٕ وٕچھان کیٖلس تہٕ کالس، سُہ چھُ وٕچھان دِلہٕ کِس حالس۔ شیخ فرماوان، سون پیٖر رحمت اللہ ذِکرِ حق پر زٮ۪و دِتھ تالس، ذِکرِ حق پر، ادٕ رازٕ ہونٛز یی زالس کُن۔ عمل۔ اچھا، کامیاب چھُ سُہ، بارٕ تھٲیِو مضموٗن یاد، کامیاب چھُ سُہ یُس عمل کرِ۔ اور عمل چھُ سُہ یتھ مۄہر آسہِ محمدُر، یتھ نہٕ عملہِ نہٕ حضور علیہ الصلوۃ والسلامن ہٕنٛز مۄہر آسہِ، سۄ چھَنہٕ عمل، سۄ چھِ کھوٚٹ رۄپے۔ اگر موسیٰ صٲبٕنۍ تہِ مۄہر لگاوکھ نا علیہ الصلوۃ والسلام، عیسیٰ صٲبٕنۍ مۄہر تہِ لگاوکھ، سیدنا ابراہیم صٲبٕنۍ تہِ مۄہر لگ، نبی سُنٛد جدِ امجد صلی اللہ، توتہِ چلی نہٕ۔ یِم سارے کرنسی کرِ اللہ تعالیٰ ہن منسوخ۔ وۄنۍ چھِ قیامتس تام اکٲے کرنسی، سُہ گوٚو محمدُر۔ یہِ چلی۔ یتھ عملہِ یُس تِہنٛز مۄہر آسہِ، سۄ چھے رۄپے، سۄ چلہِ، سۄ کرنسی بٕتھِ۔ یتھ نہٕ تِہنٛز مۄہر آسہِ، سۄ چھِ کھوٚٹ رۄپے، سۄ چلی۔ ییٚلہِ نہٕ نبیَن ہُنٛد چلہِ، تہٕ تیٚلہِ کمن بیوقوٗفن پتہٕ پتہٕ چھِ أسۍ پکان؟ تِمن نہٕ پانہٕ منزل پتہ، پانہٕ تہِ برباد، پانہٕ تہِ دربدر گٔمٕتۍ، لوٗکن تہِ کرناوان دربدر۔ یہِ چھُ اوترے اوترے، اتھ منٛز تیوٗت کال گوٚو نہٕ اتھ۔ یہِ چھُ برونٛٹھ تٔمۍ پٔرشنس منٛز کوٚرمُت، کیٛاہ چھِ وَنان، ایم اے علی گڑھس منٛز۔ آز چھُ نوٚٹ ہٮ۪تھ کھوٚتمُت، کیٛاہ چھِ اَتھ وَنان؟ یہ ہنسی مذاق کی باتیں نہیں، وہ تٔمِس تہِ چھِ ساسہٕ بٔدی لُکھ پتہٕ پتہٕ دربدر گٔمٕتۍ، جہنمس واتناوان تِمن تہِ۔ یہِ نہٕ وٕچھٲنی مےٚ آسہِ، لُکھ نہٕ وٕچھٲنی اَسہِ کٔمِس پتہٕ پتہٕ پکُن۔ ییٚتٮ۪تھ تُمبکھ نارا وٕچھکھ توٗرۍ دورے۔ دوٚپُکھ، اہن حظ، یہِ حظ چھُ، أڑۍ چھِ وَنان، نہ حظ، چھُ خۄداے سٕے اَتھِ۔ ییٚمہِ ساتہٕ ژٕ گژھان چھُکھ نا یہِ ٲلوٕ اَننہِ یا گَنٛڈٕ اَننہِ، اگر تَتہِ منٛز آسہِ ہے گَنٛڈٕ کِلوَس منٛز اَکھ گَنٛڈٕ ہوٚتمُت رَٹہَس، ہے، بَڑِ پَہَن وَن تیار۔ 10 لباسن منٛز آسہِ دوٚدمُت، بٕتھِس لگاوُس۔ دٔپی تورٕ، ہے، أچھ ہا کَجہِ۔ دٔپی، یہِ نانہِ سوکھتا آس، ہے، دوٚدمُت چھےٚ، پونٛسہٕ دِتی نہ۔ ییٚلہِ تَتٮ۪تھ گٔیہِ یہِ کٲڑۍ، ییٚتٮ۪تھ گٔیہِ نا کٲڑۍ، بہٕ کۄس عمل رَٹہٕ؟ بہٕ کٔمِس پَتہٕ پَتہٕ پَکہٕ؟ اَتٮ۪تھ کیٛازِ چھِنہٕ کاڑٮ۪ن، کیٛازِ چھُ اَمہِ ساتہٕ سوکھتہٕ گوٚمُت؟ پوٚز وَنان پَنزَن نَٹَکھ، اَپُز وَنان لَگی رَس، یہِ محمد ترٛٲوِتھ یہِ ابلیس رَٹَکھ۔ سُہ چھُ وٕچھان کھٹان۔ أسۍ کیٛازِ چھِنہٕ عمل کران؟ وجہ کیٛاہ چھُ؟ ہاں؟ بزرگو دوستو، أسۍ کیٛازِ چھِنہٕ عمل کران؟ اَسہِ کیٛازِ چھَنہٕ شکل صوٗرت نبی سٕنٛز؟ اَسہِ کیٛازِ چھُنہٕ معاشرت نبی سٕنٛز؟ اَسہِ کیٛازِ چھُنہٕ معیشت نبی سٕنٛز؟ اَسہِ کیٛازِ چھُنہٕ لین دین حضوٗرن ہُنٛد صلی اللہ علیہ وسلم؟ اَسہِ کیٛازِ چھُنہٕ معاشرٕ بنومُت حضوٗرن ہُنٛد صلی اللہ علیہ وسلم؟ وجہ کیٛاہ چھُ؟ أسۍ ہے دم دِوان چھِ، أسۍ حظ وَنو زُو تہِ أسۍ کَرو۔ اگر معموٗلی وٕنکیٚنَس کینٛہہ کیُتھ توہیٖن گژھِ نا تُہٕنٛدِس نعلانِ مبارکَس، بہٕ کھسہٕ وٕنۍ لال چوک، بہٕ کھٮ۪مہٕ تَتہِ پُلسہٕ والٮ۪ن ہٕنٛز گوٗلۍ، مگر یہِ توہیٖن کَرٕ نہٕ برداش۔ ییٚلہِ گوٗلۍ کھٮ۪نہٕ خٲطرٕ گوٚوکھ تیار، نبی سُنٛد طریٖقہٕ کیٛازِ چھُنہٕ زِندگی منٛز اَننہٕ خٲطرٕ کیٛازِ چھُنہٕ تیار گوٚمُت؟ ییٚمہِ ساتہٕ اَتھ سروے چھِ کران، دٔلیٖل کیٛاہ چھِ؟ دٔلیٖل چھِ یی کہِ ایٖمانٕچ چھِ کمزوٗری۔ کَمِچ چھِ کمزوٗری؟ یقیٖنٕچ چھِ کمزوٗری۔ ییٚمِس یقیٖن آسہِ، ییٚلہِ یقیٖن آسٮ۪س محکم، یقیٖن محکم، عمل پیہم۔ ییٚلہِ یقیٖن اَتہِ آسہِ، وٕچھِ، نہ، یہِ وَسہِ آسہِ حضرت رسول اکرم سُنٛد محبت، دیوانہٕ گژھکھ۔ عشقِ مجازی اوس عراق کِس تٔمِس شہزادس، تٔمِس اوس ناو قیس، مگر ناو ٲسِس ونان، ونان ٲسِس مجنوٗن۔ سُہ اوس أکِس لڑکی پتہٕ دیوانہٕ گوٚمُت۔ اللہ تعالیٰ رٔچھِن، غلط نہٕ کینٛہہ، تٔمِس چھُنہٕ اَتھٕ تہِ لوگمُت۔ دِلس منٛز بد نظر تہِ، بد خیال تہِ چھُنہٕ ووٚتھمُت، نظر بد تہِ چھَنہٕ گٔمٕژ۔ پاک محبت اوسُس، گوٚوس محبت، محبتس کیٛاہ گژھِ؟ یہِ چھُ دِلس سۭتۍ تعلق تھاوان۔ صحابہٕ صٲب آو در خدمت اقدس حضرت رسول اکرم۔ دوٚپُن، یا رسول اللہ، مےٚ چھُکھ ژٕ ٹوٹھ۔ کیٛاہ چھُکھ ژٕ مےٚ؟ تۄہہِ چھا توجہ مےٚ کُن؟ کیٛاہ چھُکھ ژٕ مےٚ؟ حضور تہِ بوزان سُہ رحمتُک نبی۔ جانورن تہِ تکلیف، حضور تہِ۔ اگر جانورن تہِ تکلیف آسہِ ہا، تِم تہِ ٲسۍ نہٕ برداشت کران۔ دوٚپُس، ژےٚ چھے پتہ ژٕ کیٛاہ چھُکھ وَنان؟ دوٚپُن، ہَنہٕ مےٚ حظ چھُکھ ژٕ ٹوٹھ۔ دوٚپُن، ژٕ چھُکھ وٕچھان بہٕ کیٛاہ چھُس وَنان؟ دوٚپُن، ہَنہٕ مےٚ حظ چھُکھ ژٕ ٹوٹھ۔ دوٚپُس، اچھا، اگر ژےٚ یہِ دعویٰ چھُے بہٕ چھُسے ژےٚ ٹوٹھ، نیر اَن پننہِ ماجہِ ہٕنٛز وٲنِج کٔڑِتھ۔ کیٛاہ اَن؟ کیٛاہ اَن؟ یُس نہٕ جانورن ہُنٛد نہ یہِ ٲے تہٕ وٲے کرِ برداش، سُہ کَڑِ نا یا وٲنِج کٲنٛسہِ؟ صحابہٕ صٲبن یُتھُے وُنہِ بوٗزُے نہٕ تٔمۍ پوٗرٕ جملہٕ، دوٚپنَس، گژھ اَن ماجہِ ہٕنٛز وٲنِج کٔڑِتھ، پوٚت کھورِ کُنی دَو تُج۔ کَمہِ خٲطرٕ؟ یہِ اوس نبی سُنٛد محبت صلی اللہ علیہ وسلم۔ صحابہٕ صٲب سوٗزُکھ بیٛاکھ، دوٚپُن، گژھ تٔمِس دَپُن، نعت چھِ دِوان، دَپان، یہِ اَنُن یوٗرۍ، أمۍ تُجے دَو۔ سُہ گوٚو، أمِس نعت چھِ دِوان حضوٗر صلی اللہ علیہ وسلم۔ یا رسول اللہ، کیٛاہ حظ؟ ووٚنُن، بیٚہہ پتھر۔ نہ حظ، یہِ چھَم وٲنۍ، نہ، نہ، سۄ چھَنہٕ اَنٕنۍ وٲنِج، بیٚہہ پتھر۔ مےٚ اوس وٕچھُن عملہِ سۭتۍ، ژےٚ چھُیا بہٕ ٹوٹھ کِنہٕ موج چھے ٹٲٹھ؟ تِمن اوس سۄکھ تہِ گوٚمُت نبی سٕنٛدِس محبتس منٛز صلی اللہ علیہ وسلم۔ اَکہِ دۄہ نیوٗکھ تشریٖف، چھِ تشریٖف نِوان، پکان چھِ، اَتہِ چھُکھ صحابہٕ صٲبن ٲسۍ کیٛاہ چھِ وَنان، تِمن ٲسۍ نہٕ 10-13 پور، تِمن ٲسۍ آسان اکھ کمرٕ ہن۔ سُہ تہِ اوس کھٔزٕر دٮ۪لٮ۪ن ہُنٛد ؤلِتھ آسان، پٮ۪ٹھٕ تہِ کھٔزٕر دٮ۪لۍ۔ اور تۄہہِ ما چھو پتہ، پرٛانٮ۪ن آسہِ پتہ، ییٚمہِ ساتہٕ عربی کھٔزٕر ٲسۍ نا یور یِوان، تِمن کمن منٛز ٲسۍ یِوان؟ ہاں؟ کتھ حظ منٛز ٲسۍ یِوان؟ سُہ اوس نا سۄ پتٕج آسان، پتٕج۔ نہ، مےٚ دوٚپ، تُہۍ ما چھِو اِنگلینڈ پٮ۪ٹھ آمٕتۍ، تۄہہِ چھَنہٕ پَتہٕے۔ پَتجہِ منٛز ٲسۍ نا آسان، تِمَے پَتجہِ آسان پٮ۪ٹھٕ، تَمِچ تہِ اوس آسان وۄلُت، یہِ اوس مکان۔ خبر کیٛاہ آسہِ آمُت، تٔمۍ کوٚر أمِس صاحب صٲبُن أتی، حضوٗرو رُکو قدمِ نازنیٖن صلی اللہ۔ فرموو، یہِ کُہُنٛد مکان؟ یہِ حظ چھُ یا رسول اللہ فلٲنۍ صاحب صٲبُن۔ یہِ بوٗز حضوٗرو تہٕ حضوٗرن گٔے جبیٖنِ نازنیٖنس گٔے درٕہ۔ ناراضگی ہٕنٛدۍ اثرات گٔے، خوشی ہٕنٛدۍ اثرات گٔے نہٕ۔ صحابہٕ ٲسۍ نہ پیاران حُکمس، تِم ٲسۍ وٕچھان نبیَس کیٛاہ گژھِ سانہِ سۭتۍ۔ درٛاے۔ اتھ منٛز یِم صحابہٕ صٲب، اتھ منٛز اوس اکھ صحابہٕ صٲب، یہِ گوٚو أمِس۔ دوٚپُس، "نہ، حضوٗر علیہ الصلوۃ والسلام ٲسۍ أتھۍ یپٲرۍ کِنۍ تشریٖف نِوان۔ پتہٕ وٲتۍ چٲنِس مکانس، تتہِ دوٚپُن، یہِ کُہُنٛد مکان؟ اَسہِ ہا ووٚنُس، یہِ کُس مکان؟" مگر یُتھُے ہا تِمو بوٗز، تِم وا کھٔژٕے، تِم نا کھٔژ درٕہ ہِش۔ ناراضگی ہٕنٛدۍ اثرات ٲسۍ رویہِ نازنیٖنس صلی اللہ۔ صحابہٕ صٲب گوٚو نہٕ حضوٗرن، "یا رسول اللہ، دٔلیٖل کیٛاہ حض چھےٚ؟ ناراض کتھ پٮ۪ٹھ گوٚو؟ وجہ کیٛاہ چھُ؟" یہِ نہ سٲنۍ زُہدٕ گٔری نہٕ۔ اَتی أمِسٕے نِش بوٗزُن، دوان دوان ووت، یہِ تھوٚوُن زٔمیٖن بوس، کوٚرُن اَمی ساتَن لوٚہرووُن یہِ۔ یہِ کیٛاہ اوس؟ دوٚپُن، "مےٚ آسہِ ہا مکان تہٕ نبی آسہِ ہا ناراض، حضرت کیٛاہ اَتھ مکانَس؟ وۄنۍ کاینات دِمہٕ چھیٚپہِ، مےٚ گژھِ أمۍ سٕنٛز رضامندی میلٕنۍ اَسہِ۔" زٔمیٖنَس تام واتنوو۔ دوٚپُن، "یَتھ مکانَس نہٕ مےٚ رٲضی گژھِ حضرت رسول اکرم، مےٚ کیٛاہ تَتھ تھۄکھ چھَم ژھٕنٕنۍ، وٲلِو سا یہِ مکان چھَلہِ چھَلہِ۔" یہِ اوس اندر یقیٖن۔ اَسہِ چھُ خٲلی زیوِ تام یہِ محدوٗد۔ یہِ چھُنہٕ بۄن ووٚتھمُتُے۔ بہٕ اوسُس أمِس دَپان، بٲنٛگۍ صٲبَس، مےٚ چھِ ییٚتہِ کٔژ گَرٕ؟ دوٚپُن، 300 گَرٕ، نہ، 100 گَرٕ چھِ۔ مےٚ دوٚپُس، ترٛیٚیہِ ترٛیٚیہِ تھاو تہٕ بالینگ گژھِ نا أکِس گَرَس، کٔژ گٔے؟ کٔژ چھِ؟ أمِس چھَنہٕ، ژےٚ چیٚنہٕ گرٛینٕے، مےٚ تہِ چیٚنہٕ گرٛینٕے۔ مَتہٕ یی تَن۔ تٔمِس چھُ دَزان جہنم کہِ نارٕ، تٔمِس چھُنہٕ سُہ اَتھِ یِوان۔ یہِ نار چھُنہٕ یِوان اَتھِ۔ دُنیہُک نار یِیَس اَتھِ، ٲخرتُک نار چھُنہٕ یِوان اَتھِ۔ ییٚلہِ یقیٖنٕے کمزوری۔ جناب رسول اللہ صاحب صٲب، بیان تہِ فرماو، صاحب صٲب چھُکھ وٲج لٲگِتھ۔ دوٚپُکھ، مردس سۄن حرام۔ یتھ جایہِ تٔمۍ سۄن لوگ، سۄ جاے چھِ جہنم کہِ نارٕ دزان۔ یتھ جایہِ سُہ چھُ، تتھ جایہِ چھِ۔ بس، یُتُے یوت فرموو حضوٗرو۔ یہِ نہٕ زیٖٹھ تقریٖر، نہٕ گٲنٛٹہٕ وادن۔ لگ دارِ کِنۍ۔ یہِ پیٚیہِ نیٚبرٕ کنہِ مسجد نبوی کِس صحنہِ پاکس منٛز۔ بیانا ویانا مۄکلے اَتہِ، کٲمہ وٲمہ مۄکلے اَتہِ، درٛاے صاحب۔ وٲج چھِ تٔتی، اَتھ کُس تُلہِ؟ یہِ چھُ سۄن، سۄن۔ کٔمۍ تام ووٚن، "حضرت، تُلو وۄنۍ۔" تہٕ خاندارنہِ توتہِ، تٔمِس ہے چھُ جٲیِز۔ ہمشیرس دِ، کورِ دِ، ماجہِ دِ، یے تِمن جٲیِز چھُ مستوٗراتن، تُل۔ وٕچھ ہے بیکل کوٗتاہ چھُکھ۔ یتھ واجہِ مےٚ نبی پاکن نِش موجوٗدگی منٛز کش کوٚڑ، تٔمِس پتہٕ تُلا بہٕ یہِ دۄدرِن سۭتی۔ یہِ کیٛاہ اوس؟ ٲس پتہ، یہِ چھُ نبی برحق صلی اللہ علیہ وسلم۔ مسجد نبویس منٛز چھُ بیان فرماوان، اتہِ اوس کُس تام اورٕ یورٕ کران۔ أمۍ سٕے ووٚنُکھ مسجد نبویس اندر، "بیٚہہ پتھر۔" یہِ ووٚنُکھ نہٕ، ناو ووٚنہوس نہٕ، دوٚپہس، "بیٚہہ پتھر۔" یہِ آواز درٛاے نٮ۪بر۔ آواز کوٚت درٛاے؟ یہِ آواز درٛاے مسجد نبویس نٮ۪بر۔ اتہِ چھُ مسجد نبویس اورٕ پکان نفر۔ یہِ آواز بوٗز تٔمۍ تہِ۔ کیٛاہ بوٗزُن؟ سُہ بیوٗٹھ أتی۔ کیٛاہ بیوٗٹھ؟ نیٚبرٕ کنہِ چھِ کیٛاہ چھِ وَنان، گردٕ غُبار، تٔتی بیوٗٹھ۔ یُتھُے سٲری صحابہٕ صٲب درٛاے، دوٚپُس، "ژٕ کیٛاہ کران ییٚتٮ۪تھ؟ أنٛدرَے جاے ٲس، ژےٚ کیٛاہ دٔلیٖل؟" دوٚپُس، "ہے، مےٚ گٔے کَنَن صوتِ محمدی صلی اللہ، تِمو فرموو، بیٚہہ پَتھر۔" دوٚپُس، "مگر ژےٚ ووٚننَے نہٕ تٔمۍ، سُہ اوس أنٛدرٕ کَنہِ صحابہٕ صٲب اَکھ، تٔمۍ سٕے فرمووُن، ژٕ بیٚہہ پَتھر۔" دوٚپنَس، "تَتھ ما اوس ناو، ما اوس کٲنٛسہِ؟" دوٚپنَس، "نہ۔" دوٚپنَس، "یہِ اوس حُکمِ عام، لہذا مےٚ وٲژ کَنَن گوشہِ مبارکَن تَل، مےٚ بیوٗٹھُس پَتھر۔" حضرت عبداللہ بن سلام اوس بوٚڑ بار توراتُک عٲلِم، زبردست عٲلِم، ٹاپ کلاس عٲلِم۔ عٲلِمن ہُنٛد تہِ اوس سُہ سردارٕے۔ تورات ٲسٕس سٲرٕے نِمٕژ ژٔہِتھ۔ توراتُک اوس سُہ عٲلِم۔ یُتھُے پتہٕ ایٖمان اوٚنُن، پتہٕ اوس اَکہِ دۄہ فرماوان حضرت رسول اکرمن صلی اللہ علیہ وسلم، "یا رسول اللہ، أمِس میٲنِس نیٚچوِس پٮ۪ٹھ چھُ مےٚ شک، خبر ماجہِ ما چھَنس خیانت کٔرمٕژ۔" کتھ چھا سمجھ یِوان؟ أمِس نیٚچوِس پٮ۪ٹھ چھُم، میانہِ نُطفُک چھا کِنہٕ ماجہِ چھَنس خیانت کٔرمٕژ؟ اتھ چھُم شک پننِس نیٚچوِس پٮ۪ٹھ، عٲلِم۔ مگر یتھ چھُنہٕ کٕہٕنۍ شک، تُہۍ چھِو رسوٗلِ برحق۔ یہِ اوس یقیٖن۔ نہ اوس پیر نہٕ بوٚڑ۔ عمل کیٛازِ چھِنہٕ کران؟ اَسہِ چھُنہٕ یقیٖن۔ یقیٖن کیٛازِ چھُنہٕ؟ اَسہِ چھَنہٕ گۄڈٕ عظمتھٕے۔ یقیٖن کر یِوان؟ یقیٖن کر یِوان؟ اگر اورٕ یی کانٛژھا ترٛیشہِ گِلاس ہٮ۪تھ، دَپہِ ہے، ترٛیش ما چٮ۪کھ؟ دَپہِ ہے، نہ، مےٚ نہ چھَنہٕ بکار۔ أمِس چھَنہٕ ترٛیش لٔجمٕژ کِہیٖنۍ۔ سُنو، أمِس چھَنہٕ ترٛیش ویش لٔجمٕژ کِہیٖنۍ۔ بہٕ چھُسے مِثال دِوان۔ أمِس چھَنہٕ ترٛیش لٔجمٕژ۔ ہے، مےٚ نہ حظ چھَنہٕ وٕنکیٚنَس۔ نہ حظ، مےٚ نہ حظ گژھِ نہٕ۔ چےٚ سا۔ منٛزٕ ژاو اورٕ بیٛاکھ زوٚن۔ ہے، دوٚپمَے حظ، ہے، یہِ حظ چھُ آبِ زم زم۔ تھپ تھپ کرنَس۔ أمۍ سٕے وٕنہِ ترٛیشی ٲس نہٕ لٔجمٕژ، وۄنۍ کَتھ کَرِ؟ تھپ تھپ کَتھ کَران؟ یہِ چھُ أمِس آبِ زم زمُک۔ أمِس یی اَنٮ۪ن أچھَن گاش، آبِ زم زم ووتاہ مٔجرِ منٛز۔ بیٚیہِ دَپٮ۪س، سُہ آبہٕ وَرٲے چھُ، یہِ چھُے سُے، وُنہِ چھُے سیٖلڈٕے یہِ۔ وُنہِ چھُ ڈَکھنہٕ اَتھ کھولنَے، اَتھ ڈَبَس۔ چیٚیا کِنہٕ چیٚیہِ نہٕ؟ تھپہٕ تھپ کَرِ۔ بُتھِس مَتھِ، کَلَس مَتھِ، سیٖنہٕ مَتھِ کِنہٕ کِہیٖنۍ؟ کیٛازِ؟ آبِ زم زم۔ یہِ چھَنہٕ بدقسمتی پنٛنِس نبی سٕنٛز عظمتٕے پتہ صلی اللہ علیہ وسلم۔ ہاں؟ اہن حظ، محمد حظ چھُکھ حظ ژٕ، نبی حظ چھُکھ ژٕ، مگر أنٛدرٕ سُے آو دِلس منٛز، توے روٚٹُکھ اَکہِ دۄہ حضرت فاروق اعظم رضی اللہ۔ فرمووُکھ، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، سُہ آسہِ ہا حضرت عمر رضی اللہ تعالیٰ۔ تِم سٲری سِمپٹمز ٲسۍ تٔمِس منٛز موٗجوٗد، یِم أکِس نبیَس گژھن آسٕنۍ۔ یہِ چھُ سُہ صاحب، او ہو ہو ہو۔ یپٲرۍ تشریٖف اوس نِوان، شیطان اوس نہٕ تپٲرۍ پکان۔ سُہ اوس ژلان، یُتھُے بوزان اوس فاروق اعظم چھُ یپٲرۍ تشریٖف انان رضی اللہ تعالیٰ۔ یہِ چھُ سُہ، یُس لرِ چھُ شٔنگِتھ قیامتس تام حضرت رسول اکرمن۔ صحبت۔ تمنا گژھِ مدینے پاک، 5 منٹن دِنے تتہِ اندر اژنہٕ، روزنہٕ، کر سلام۔ یہِ چھُ لرِ شٔنگِتھ قیامتس تام۔ یِہوٚے روٚٹُکھ یہِ فاروق اعظم رضی اللہ۔ وۄنۍ عمر رضی اللہ تعالیٰ، بہٕ کوتاہ چھُسے ٹوٹھ؟ دوٚپُن، پننہِ جانہٕ کھۄتہٕ چھُ پتہٕ ژٕے ٹوٹھ دوٚیمِس نمبرس پٮ۪ٹھ۔ وۄنۍ عمر، کتہِ چھُے ژےٚ ایٖمان؟ وَلہٕ یوٗرۍ، اوٚنُکھ پانس سۭتۍ، روٚٹُکھ پننِس سیٖنے بے کیٖنس سۭتۍ، نالہٕ موٚت کوٚرہُس۔ انوارات گٔے دٲخل گژھان، یہِ کیٛاہ، ژٕ کیٛاہ سمجھکھ تہٕ مےٚ کیٛاہ تگکھ ژٕ سمجھاوُن، یِم کِتھ پٲٹھۍ انوارات چھِ دٲخل گژھان؟ معراجس، ییٚمہِ ساتہٕ گۄڈٕنیُک وحی ووت، غارِ حِراہس اندر جبریٖل امیٖنن کوٚر عرض، اقرأ، پَر حظ۔ فرموو، وما انا بقارئ، مےٚ چھُنہٕ پوٚرمُتُے، مےٚ چھُنہٕ کٲنٛسہِ ماسٹر جِس نِش چھُس نہٕ بہٕ گوٚمتُے پرنہِ۔ اقرأ، پَر حظ۔ ووٚنمَے نا، وما انا بقارئ، مےٚ چھُنہٕ پوٚرمُتُے۔ اقرأ، پَر حظ۔ دوٚپمَے نا، مےٚ چھُنہٕ پوٚرمُتُے۔ جبریٖل اوس نہٕ یہِ پانے کران، یہِ اوس خدا تعالیٰ یہِ تٔمِس دِوان ڈایریکشن، ژٕ کیٛاہ کر۔ دوٚپُس، تیٚلہِ ووٚتھ حظ تھوٚد یا رسول اللہ، ؤتھۍ تھوٚد تہٕ رٔٹِن پانس سۭتۍ نالہٕ مٔتۍ۔ ترٛووُن یَلہٕ۔ دوٚپنَس، اقرأ، حضوٗرو پوٚر اقرأ۔ اُمی گویا بزبانِ فصیح، از الف آدم میم و مسیح۔ صاحبہ، لقب چھُکھ اُمی، اَن پڑھ، کُنہِ جایہِ چھُکھ نہٕ پوٚرمُت، کاکد چھُکھ نہٕ سیاہ کوٚرمُت، کٲنٛسہِ وۄستادَس برونٛٹھ کَنہِ چھُکھ نہٕ زانویہِ ادب تَہہ کوٚرمُت۔ اُمی ٲسِتھ، اُمی گویا بزبانِ فصیح، از الف آدم میم و مسیح۔ اُمی ٲسِتھ علمِ اولین تہِ کوٚرُکھ بیان، علمِ آخرین تہِ کوٚرُکھ بیان۔ کِتابہٕ چھِ لیکھان، تفسیٖر لیکھن وٲلۍ، وُنہِ چھُنہٕ سورٲنی، یہِ ناگٕے چھُنہٕ سوران۔ ییٚلہِ نہٕ زمزم سوریو میٲنِس نبی سٕنٛدِ دہانہِ مبارکو نبوت چہِ دہانہٕ منٛز یہِ کینٛژھا علم درٛاو، سُہ کتہِ سورِ؟ چھُ یقیٖن۔ اور سون نبی چھُ فرماوان، لا یمکن الثناء کما کان حقہ بعد از خدا۔ خدایس پتہٕ اگر کانٛہہ بزرگ تریٖن ہستی چھِ، سُہ چھُ حضرت محمد مصطفیٰ۔ خدایس پتہٕ اگر بزرگ تریٖن ہستی چھِ، سُہ کۄس چھِ؟ یا ونتس یہِ، نتہٕ ونتس نبیس پتہٕ اگر کانٛہہ ہستی چھِ، سُہ چھُ رب العالمین۔ نبیس تہٕ خدایس درمیان چھُنہٕ کِہیٖنۍ۔ حضوٗرن خبر تٔری کتھ تٔری فِکرِ کِنہٕ کِہیٖنۍ۔ یہِ نوٚنرو اللہ تعالیٰ ہن معراج کِس شبس منٛز، ییٚمہِ ساتہٕ سٲری نبی ٲسۍ بیت المقدسس منٛز۔ کائناتٕچ کریم 18,000 عالم، تِمن 18,000 عالمن منٛز چھِ مُسلمان۔ تِمن مُسلمانن منٛز چھِ، کیٛاہ چھِ وَنان، علماء، صلحاء، بزرگانِ دین، اولیاء کرام۔ اگر تتہِ تہِ چھانٹ دِمو، بہٕ چھُس ژھوٚٹِس منٛز وَنان، اگر تَتہِ تہِ چھانٛٹ دِمو، تَتہِ نیرَن ائمہ مجتہدیٖن۔ اگر پتہٕ تَتہِ تہِ ژھانٛڈ دِمو، پتہٕ نیرَن تَتہِ تبع تابعیٖن۔ اگر پتہٕ ژھانٛڈ دِمو، پتہٕ نیرَن تابعیٖن۔ اگر پتہٕ تَتہِ بیٚیہِ کیٛاہ چھِ وَنان، چھانٛٹ کرو، تیٚلہِ نیرَن تَتہِ اصحابِ رسوٗل، صحابہٕ صٲب رضوان اللہ تعالیٰ علیہ۔ اگر پتہٕ تَتہِ تہِ بیٚیہِ چھانٛٹ دِمو، تَتہِ نیرَن 124,000 نبی۔ اَمہِ پتہٕ چھا کانٛہہ؟ نہ، بٔڑۍ بَب چھا کانٛہہ؟ ہا؟ چھا کانٛہہ؟ نبیَن پتہٕ چھُنہٕ، ختم گژھان مخلوق چھِ، اَمہِ پتہٕ چھُیی نہٕ وۄنۍ کانٛہہ۔ یہِ چھُ سُپریٖم، اعلیٰ۔ یِم أنۍ اللہ تعالیٰ ہن بیت المقدسس اندر۔ یِم چھِ سٲری پتہٕ کنہِ صف دِتھ۔ دستہِ مبارکس کٔرٕس جبریٖلن تھپھ تہٕ اوٚنُن برونٛٹھ کُن۔ اللہ تعالیٰ ہن ہوو، أکۍ کیٛاہ گوٚو یِمن، یِمن منٛز گوٚو اعلیٰ یہِ، یُس برونٛٹھ کُن کھوٚت، کھوٚت، کھوٚت۔ تلک الرسل فضلنا بعضهم علی بعض۔ اللہ تعالیٰ فرمان، مےٚ دِژ اَڑٮ۪ن رسوٗلن اَڑٮ۪ن رسوٗلن پٮ۪ٹھ فضیلت۔ دِژٕ، ژٕ کیٛاہ کرکھ؟ سٲری نبی أنِم۔ اَمہِ پتہٕ کوٚڑُن، اَتہِ چھونٛٹُم پتہٕ یِمن نبیَن منٛز چھونٛٹُم محمد مصطفیٰ، سُہ اوٚنُم برونٛٹھ کُن۔ اِمامس برونٛٹھ چھا پتہٕ آسان کانٛہہ؟ وۄنۍ کُس تھاوون یُس نبیَس برونٛٹھ تھاوون؟ تَتہِ ہوو اللہ تعالیٰ ہن تمام کائناتس منٛز چھانٛٹ گٔے نبی، تِمن نبیَن گوٚو چھانٛٹ محمد مصطفیٰ۔ محمد مصطفیٰ ہس پتہٕ چھُنہٕ وۄنۍ کٕہٕنۍ مخلوق، اَتٮ۪تھ چھُ یہِ، ہیٚرِ چھُس بہٕ۔ اَمہِ پتہٕ گوٚو خۄدا۔ بعد از خدا، اَمہِ پتہٕ چھُیی نہٕ کانٛہہ مخلوق۔ اَنون یُس نبیَس برونٛٹھ کُن، نیرِ کُس نبیَس برونٛٹھ؟ اگر چھِ ظٲہِر پٲٹھۍ سارنٕے پتہ آیہِ۔ اور بنے امام الانبیاء، کیٛاہ بنے؟ یِم سٲری 124,000 ٲسۍ نبی، یِم ٲسۍ کیٛاہ چھِ اَتھ وَنان؟ امام الناس۔ کیٛاہ ٲسۍ؟ مگر میون نبی چھُ امام الانبیاء۔ ییٖژ نبیَس تہٕ ناسَس فرق چھِ، ییٖژ چھِ باقی انبیَن تہٕ میٲنِس نبیَس فرق، صلی اللہ علیہ وسلم۔ کیٛاہ تٔری ژےٚ فِکرِ؟ ییٚلہِ گرِ کوٚڑُکھ، زخمن چھِ چوٗر چوٗر گٔمٕتۍ۔ طائفہ کِس مٲدانس منٛز چھُ نبوتُک نوٚیِم ؤری۔ طائفس منٛز چھِ لہو لہان گٔمٕتۍ نبی۔ کانٛہہ تان چھُنہٕ، اعضاء مبارک چھُ یتھ نہٕ خوٗن، یتھ نہٕ زخم چھُ۔ اللہ تعالیٰ ہن سوٗز جبریل امیٖن۔ یہِ اوس سُہ ؤری، یتھ ؤریس حضوٗرو فرموو، یہِ چھُ عام الحزن، یہِ گوٚو غمُک ؤری۔ غمُک ؤری کیٛازِ گوٚو؟ اتھ منٛز گٔے زٕ دردِل، گٔے أکسٕے ؤریس منٛز، کیٛاہ چھِ وَنان، دُنیا منٛز۔ چچہِ باب اوس دردِل، تٔمِس اوس روب اوس یِمن تمامن کمیٖنن تِہُنٛد، تِم ٲسۍ نہٕ ہٮ۪کان زیادٕ ایٖزا واتنٲیِتھ۔ اور بیٚیہِ سٲری ٲسۍ ژھیٚٹۍ کھۄرۍ حضرت خدیجہ الکبریٰ سٕنٛدِ رضی اللہ تعالیٰ، تَتہِ ٲسۍ تِم موہنی گٔری، تَتہِ ٲسۍ تِم موہنی ژھیٚٹۍ کھۄرۍ، تَتہِ ٲس ژھیوٚٹ تِہُنٛد کھٮ۪وان تِم۔ لہذا تِم تہِ ٲسۍ نہٕ ہٮ۪ژان، أمۍ سُنٛد روب، احسانات وٕچھِتھ ٲسۍ نہٕ تِم برونٛٹھ کُن ہٮ۪کان پٔکِتھ، زیادٕ نۄقصان واتناوان۔ پتہٕ ییٚلہِ دۄنوَے درٛاے، فرموو رسوٗلو، صحابہٕ صٲبو، زٕ دردِل درٛام دُنیا منٛز۔ یَتھ رٮ۪تَس، یَتھ ؤریَس تھاوو ناو وۄنۍ غمُک ؤری۔ یَتھ ؤریَس تھایہِ ناو غمُک ؤری، سُہ ؤری کیٛاہ آسہِ؟ تِم غم کۭتیاہ آسَن میٲنِس نبیَس پیٚمٕتۍ صلی اللہ۔ یہِ اوس خۄدا زانان۔ پتہٕ کوٚرنَس اللہ تعالیٰ ہن، دوٚپُن، سوٗزُن جبریٖل، دوٚپُن، جبریٖل، أمِس میٲنِس نبیَس ٲسۍ زٕ دردِل، تِمنٕے اوس وَنان راز، تِم ٲسِس کران خدمتھا ودمتھا، وۄنۍ چھُس نہٕ آز کٕہٕنۍ۔ جبریٖل، تٔمِس چھِم زخم سٲرسٕے بدنہِ ناز نیٖنَس، تِمن کُس متھٮ۪س مہلام، تتہِ کُس چھُس؟ پھمبہٕ لتہٕ کُس کرٮ۪س؟ لہذا آز کھالُن سُہ یوٗرۍ۔ بہٕ تھاوَن عرشِ مجیدس سۭتۍ دیٛاناوَن ڈوٚکھ، یِمن کیٛاہ چھِ وَنان، یِمن زخمن گژھٮ۪س کیٛاہ چھِ وَنان، پیٚیَس مہلام۔ آو جبریٖل۔ اُمہِ ہانی سٕنٛدِس گرس منٛز ٲسۍ۔ تَتہِ دِتُکھ دستک۔ بہٕ اوسُس عرض کران، أسۍ کیٛازِ چھِنہٕ نبی سٕنٛدۍ اعمال کران؟ وجہ چھُ، اَسہِ چھُنہٕ یقیٖن، چھُنہٕ اَسہِ یقیٖنٕے، چھِ اَسہِ کمزوٗری۔ یقیٖن کر چھُ گژھان، گۄڈٕ گژھِ تٔمۍ سٕنٛز عظمت آسٕنۍ۔ تَتھ دِژے مےٚ ترٛیشہِ ہٕنٛز مثال، ترٛیش آیہِ، دوٚپُتھ، ہے، مےٚ نہ حظ گژھِ نہٕ۔ زمزم آو، یہِ چھے پتہ، یہِ چھُ زمزم۔ یہِ چھے پتہ، یہِ چھُ محمد مصطفیٰ، تیٚلہِ گژھکھ دیوانہٕ۔ ژاے جبریٖل امیٖن علیہ السلام، اَتہِ چھُ حضوٗر آرام ترٛٲیِتھ۔ جبریٖل امیٖن آیو پنٕنۍ کِنۍ وٕزناونہِ حضوٗرن صلی اللہ علیہ وسلم۔ عرشِ مجیٖد ہیٚژیون وٕزناوُن، عرشِ مجیٖد پٮ۪ٹھ گوٚوس آلو، جبریٖل، پتھ روز، أسۍ وٕزناوون پنُن حبیٖب پانے۔ أسۍ وٕزناوون۔ ژےٚ کیٛاہ تَگہِ؟ یہِ چھُ مےٚ خانہٕ مول۔ اگر نہٕ یہِ آسہِ ہا، کاینات تہِ آسہِ ہا۔ یہِ چھُ مےٚ خانہٕ مول۔ أسۍ وُزناوون پنُن حبیب پانے صلی اللہ علیہ وسلم۔ پتہٕ گوٚوس حُکم، جبریٖل، ژٕ چھُکھ تمام ملکن ہُنٛد سردار، لہذا چھے ژےٚ جنتٕچ اعلیٰ وردی لٲگِتھ آسان۔ پُلیٖس کٔمِشنرس چھِ آسان بہتریٖن وردی لٲگِتھ، رنٛگ چھُ آسان کُنُے، مگر وردی چھِ آسان، کپُر چھُ آسان بڑٕ قۭمتی۔ لہذا چھُکھ ملکن ہُنٛد سردار، ژےٚ چھے قۭمتی وردی۔ اے جبریٖل، اگر یژھان چھُکھ یہِ وردی تہٕ ژےٚ گوٚژھُے از بوٚڑ اعزاز تہٕ بوٚڑ عزت حٲصِل گژھُن، تیٚلہِ کر کٲم، تیٚلہِ چھُے وٕنکیٚنَس غنیٖمت، موقعے غنیٖمت، لاگ یِم نوٗرٲنی پر حضرت رسول اکرم سٕنٛدٮ۪ن پایہِ مبارکہِ کِس تٔلمِس حصس سۭتۍ، پیٚٹھمِس نہٕ۔ کافوٗرٕکۍ پر لگٲے تٔمۍ، ٹھنڈک وٲژ دٮ۪ماغہِ مُبارکس، چشمانہِ مُبارک مُژرایس، فرموس، چھُکھ جبریٖل، وۄنۍ جبریٖل دٔلیٖل، آز چھِ ژھانٛڈان۔ موسیٰ صٲبن کریو زارٕ پارٕ، رۄبِ انظر الیک، دوٚپنس، لن ترانی، تاب، زارٕ پارٕ کوٚرُن، مےٚ ہاو تہٕ روے، مےٚ ہاو تہٕ پنُن دیٖدار۔ دوٚپنس، تاب انکھ۔ موسیٰ کلیم اللہ آسُن گوٚو زارٕ پارٕ کرُن خۄدایس، مےٚ ہاو تہٕ دیٖدار۔ نبی آخر الزمان گوٚو، تٔمِس چھُ تورے وسان، نا ژٕ کھسکھ نا۔ کہاں موسیٰ، کہاں جناب رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، جبریٖل، جبریٖل دٔلیٖل۔ ژھانٛڈان حظ چھِ۔ کوٚت؟ خانہ کعبہ، حجر الاسود، ملتزم، حطیٖم، مقام ابراہیمس تل چھُم پیاران۔ صفا مروہ۔ تیٚلہِ کتہِ؟ تِمن ٲس پتہ، جبریٖل، موسیٰ ہس دِتُکھ نہٕ دیٖدار۔ تٔمِس گوٚو معراج فرشی، تہٕ مےٚ تہِ آسہِ وۄنۍ ییٚتہِ پَہَن نزدیٖک پَہَن دِنہٕ مےٚ تہِ۔ ووٚن، نہ حظ، دَپان چھُ اللہ تعالیٰ، آز کھالُن ژٕ یوٗرۍ۔ آز کھالُن۔ ووٚنمُس، جبریٖل، مےٚ کیٛاہ دی؟ آ، سُہ اعزاز چھُنَے تھوٚومُت، تِم نعمژٕ، ہاے، ہاے، ہاے۔ دوٚپُن، جبریٖل، سُہ چھُ وَنان پوٚزُے، مےٚ کیٛاہ دی تَتہِ؟ مگر تٔمِس رۄبَس گژھ دَپُس، دَپان چھُ یہِ نبی پاک، بہٕ ما چھُس خٲلی، مےٚ چھُنہ اُمت، یَتھ اُمتَس کیٛاہ دِو؟ تورٕ آو جبریٖل، "ولسوف یعطیک ربک فترضی"، بہٕ کرٕ تی، ییٚمہِ سۭتۍ ژٕ مےٚ رٲضی گژھکھ۔ ییٚلہِ یہِ جملہٕ بوٗز حضوٗرو صلی اللہ علیہ وسلم تہٕ جبریٖلَس ووٚنُکھ، دوٚپنَس، جبریٖل، ییٚلہِ یہِ چھے کَتھ ژٕ چھُکھ وَنان، تیٚلہِ درٛوس ژٕ گواہ، توٚتام گژھس نہٕ بہٕ رٲضی، یوٚتام نہٕ اَکھ اَکھ کلمہٕ خوان میون اُمتی جنتَس گژھٮ۪س۔ اُمت کَتہِ چھَس حظ؟ أمِس چھَنہٕ پرٛزٕتھٕے۔ أمِس شہادتٕچ اوٚنٛگُج تہٕ شیطان کران، کران، نہ نماز، نہ قرآن، نہ تلاوت، نہ تسبیح، أتھۍ سۭتۍ کران۔ یوٚتام دیوانہٕ گوٚمُت۔ یہِ چھِ شہادتٕچ اوٚنٛگُج، یہِ چھَنہٕ معموٗلی اوٚنٛگُج کینٛہہ۔ أمِس چھِ شہادت دِنۍ، اشہد ان لا الہ۔ دوٚپمَس، وَلہٕ پَکھ مےٚ سۭتۍ گِنٛد، دَوان دَوان پَکھ۔ گٲنٛٹہٕ وادَن چھُس گِنٛدراوان۔ یہِ ٲس سۄ اوٚنٛگُج، یۄس کیٛاہ چھِ وَنان، قرآنِ مجیٖدَس ٲس سٔترِ سٔترِ أسۍ برونٛٹھ پَکناوان، ٲسۍ نا پَکناوان؟ یَتھ چھُ قۭمَتھ، یَتھ چھِ اوٚنٛگُج۔ غٲر محسوٗس تہِ، اَسہِ چھَنہٕ پَتہٕے اَمِچ أسۍ کیٛاہ کَران۔ پَتہٕ چھَس دَپان، "ہتا صٲبا، ہتا أسۍ چھَنہ وۄتھٕے، اوٚن ترٛےٚ کَرٕ ووٚن بنٛد، وۄتھٕ، وۄتھٕ، وۄنۍ نیٚنٛدٕر کَرو شۄنٛگہٕ۔" یِمٕے دۄن ترٛٮ۪ن دۄہَن آیہِ مےٚ زٕ ترٛےٚ نفر، اَسہِ حظ گوٚو أکِس أچھ گاش۔ ہُہ چھُ آسان بانٛگ پَران، یہِ چھُ آسان یَپٲرۍ فِسقہٕ فجوٗر وٕچھان۔ کیٛاہ وَنَے بہٕ ژےٚ، کیٛاہ معراج؟ یِم، کیٛاہ چھِ وَنان، مۄنٛجہِ گُلۍ پَراٹھا کھیٚتھَس تہٕ کوٚرتھَس خراج عقیدت، یہِ حظ گوٚو سون معراج۔ یہِ چھُ وٕچھان کھٹک بس۔ بہرحال، تیٚلہِ روزُم ژٕ گواہ، توٚتام اَژَس نہٕ، کوٚتام گژھٕ نہٕ بہٕ رٲضۍ، یوٚتام نہٕ میون اکھ اکھ کلمہٕ خوان جنتس اَژٮ۪س۔ کُس چھُ گواہ؟ تٔمِس چھُ ناوٕے جبریٖل امیٖن، امانت دار۔ فرماوان جناب رسول اللہ، صحابہٕ صٲبو، بہٕ درٛاس جبریٖلَس سۭتۍ اَدٕ حظ۔ بہٕ نیوٗنَس تٔمۍ حطیٖمَس منٛز۔ حطیٖم کَتھ وَنان؟ ہاں؟ خانہ کعبہ کیٛاہ؟ خانہ کعبہ زٔمیٖن تَتیُک سُہ چھُ اَدٕ آنٛگُن اَدٕ۔ خانہ کعبہ چھُنہ سُہ گٔنٛڈِتھ سُہ یِتھ پٲٹھۍ سُہ ییٚمہِ تھزرٕ چھُنہ، سُہ چھُ دراصل خانہ کعبہٕ سۭتۍ سۭتۍ۔ چوٗنٛکہِ تَمہِ ساتہٕ ٲسۍ نہٕ پونٛسہٕ وونٛسہٕ، پَتہٕ ترٛووُکھ یَلَے۔ پَتہٕ ترٛوونکھ اللہ تعالیٰ ہَن، دوٚپنکھ، نہ، یہِ تھٲیِو تام یَلَے۔ ترٛووُن بَناوَن وٲلِس دٮ۪ماغ منٛز، کیٛازِ؟ یُس خانہ کعبَس اَندَر نٮ۪ماز دۄن رکٲژَن ثواب، سُے چھُ تٔمِس تہِ یُس حطیٖمَس منٛز پَرِ۔ یہِ چھُ خانہ کعبُک حصہٕ، اللہ تعالیٰ واتنٲوِن اَسہِ سارنٕے۔ فرماوان، بہٕ نیوٗنَس نبی پاک، فرماوان صحابہٕ صٲبَن، بہٕ نیوٗنَس جبریٖلَن حطیٖمَس منٛز۔ گۄڈٕنِچ اوپن ہارٹ سرجری کٔر کٔمۍ؟ کوٚت سا گوٚوکھ ڈاکٹر صٲبا؟ گۄڈٕنِچ اوپن ہارٹ سرجری چھِ گٔمٕژ حضرت رسول اکرمس۔ کیٛاہ ہارٹ سرجری؟ تھیٹر ویٹر اوسُے نہٕ، اینستھیزیا ٲسٕے نہٕ۔ ییٚلہِ ژےٚ پوٚرتھٕے پننِس نبی سٕنٛز سیٖرت، یِم چھِنہٕ یِم درٛامٕتۍ گۄڈٕ۔ گۄڈٕنِچ سرجری کٔر جبریٖلن، اوپن ہارٹ سرجری۔ اَمہِ ساتہٕ چھُ عمرِ مُبارک 49 گٔے 51۔ کٔژ؟ اَکہِ کم 50 چھُ حضوٗر صلی اللہ علیہ وسلم۔ پَرُن بَنیونَس حطیٖمَس منٛز، اچھا، بہٕ ترٛووہَس پَتھر۔ فرمووُکھ، زٕ تَشتہٕ آسہٕ۔ کٔژ تَشتہٕ؟ جنتہٕ منٛز اَنِمَژ کٔمۍ؟ ہے، توتہِ چھُے نہٕ یقیٖن، کیُتھ نبی بَنیو یہِ، کیٛاہ بَنیو یہِ؟ ژٕ چھُکھ أمِس پَتہٕ، أمِس پَتہٕ، أمِس پَتہٕ چھُکھ تھَر کٔرِتھ پَتہٕ دُنیہکٮ۪ن بیوقوٗفَن پَتہٕ پَتہٕ پَکان۔ فرموو، بہٕ ترٛووہَس، بہٕ چھُس سورُے وٕچھان۔ فرموو، اَتٮ۪تھ کوٚرُکھ چاکھ، مےٚ لوٚگ نہٕ۔ صحابہٕ صٲبَن کوٚرُکھ یہِ تہِ کلیئر، صحابہٕ صٲبا، مےٚ لوٚگ نہٕ، بہٕ اوسُس سورُے وٕچھان۔ اچھا، سرجری، اوپن ہارٹ، اَتہِ کوٚڑُکھ دِلہِ مُبارک۔ کیٛاہ کوٚڑُکھ؟ اَتہِ کوٚڑُکھ اَتھ دِلہِ مُبارکہٕ منٛز سورُے، اَکھ اَکھ قطرٕ خوٗنہِ مُبارک کوٚڑُکھ اَتھ نٮ۪بر۔ کیٛازِ؟ کیٛازِ؟ حضرت موسیٰ حض دوٚپنَس، لن ترانی، پَتہٕ دوٚپنَس، اچھا، کینٛژھا کر تہٕ وۄنۍ خۄدا صٲبا چھُ کیٛاہ وۄنۍ ہاو تہٕ بُتھا وُتھا دیٖدارا کرناو تہٕ۔ دوٚپنَس، اچھا، پٔتۍ ژےٚ سۭتۍ سۭتۍ کُس؟ دوٚپنَس، کوہِ زُبیر۔ یہِ اوس ییٚتٮ۪تھ پانہٕ اوس کوہِ زُبیر اَپارِ۔ دوٚپنَس، اچھا، سٕژنہِ پَہہِ کِنۍ ترٛاوو أسۍ، سُے ترٛاوو نہٕ ڈایریکٹ، سُہ ترٛاوو کوہِ زُبیرَس۔ وٕچھو برداشت کَرکھا۔ فسخر موسیٰ، حضرت موسیٰ سُہ آو غش۔ گژھِ نا ریزسٹنس تہِ آسٕنۍ ییٚتہِ؟ کیٛاہ گژھِ آسٕنۍ؟ ریزسٹنس۔ ترٛیٚیہِ لٹہِ کوٚرُکھ شکہِ صدر حضرت رسول اکرمس۔ کٔژِ لٹہِ؟ اَکہِ لٹہِ ییٚمہِ ساتہٕ گِنٛدان اوس ماتامال ییٚتہِ نا حضرت حلیمہ سعدیہ سٕنٛدِ گرِ، تٔمِس آو سُہ بوے، دوٚپنَس، موجی، بوے تہٕ ترٛووُکھ پتھر، تٔمِس کوٚرُکھ شک، تَتہِ کیٛاہ چھُنہٕ کٔرِتھ، تٔمِس کیٛاہ چھُنہٕ، یہِ کوٚرُکھ اوپُن۔ سۄ چھِ پان ژٹان ژٹان واتان۔ اکھ کوٚرُکھ تَمہِ ساتہٕ، وۄنۍ چھُنہٕ وقت چھُ کانٛہہ تنگ۔ بیٚیہِ کٔرٕکھ تَمہِ دۄہ، ییٚمہِ دۄہ نبوت ٲس رَٹٕنۍ۔ کٔژ گٔے؟ بیٚیہِ وۄنۍ ییٚمہِ دۄہ چھُ ہیوٚر کھسُن رب العالمیٖنَس نِش۔ اَتہِ گژھِ آسٕنۍ سۄ ریزسٹنس آسٕنۍ۔ اگر محلَس آسہِ نا، محلَس آسہِ پاور ضروٗرت۔ اَتہِ بَڑیو، اَتہِ چھُ ضروٗرت بیٚیہِ باقٕے، اَتہِ کیٛاہ چھُ کَرُن تیٚلہِ؟ اگر نہٕ یہِ پرٛٲنی مٔٹ تھاوو، اَتھ کیٛاہ گژھِ؟ اَتھ گژھِ ٹاس، چھَلہٕ چھانٛگٕر گژھِ تَتھ۔ اَتھ چھِ ریزسٹنس منٛز بَڑاوٕنۍ۔ چھُس نا؟ یِتھَے پٲٹھۍ چھُ بَڑاوان حضرت رسول اکرم۔ آ، یہِ پوٗرٕ اُمت گژھِ نَے فِدا میانہِ نبی صلی اللہ علیہ وسلم۔ ہے، تِم سرجری کٔرٕکھ، ہارٹ کوٚڑُکھ نٮ۪بر، دِلہِ مُبارک، اَتھ کوٚڑُکھ سورُے أنٛدرِم تمام خوٗنہٕ قطرٕ، اَکھ خۄشک گوٚو یہِ۔ پتہٕ تُل جبریٖل امیٖنُن، ترٛووُن آبِ زمزمس منٛز۔ کتھ منٛز؟ سپرے چھِنہ کران، سپرے کتھ منٛز؟ آبِ زمزمس منٛز۔ فرمان آبِ زمزمس منٛز تہٕ کتھ چھۄکھا وۄکھا، اتہِ گوٚو یہِ صاف۔ تمہِ پتہٕ تُلُکھ یہِ قلبِ مُبارک، یہِ ترٛووُکھ پتہٕ اتھ نوٗرس منٛز۔ یۄس بیٛاکھ زٕ تشتہٕ آسہٕ، اکھ آسہٕ، أکِس منٛز اوس آبِ زمزم، بیٚیِس منٛز اوس نوٗر، ترٛووُکھ تتھ نوٗرس منٛز۔ فرماوان حضرت رسول اکرم، اتہِ تُلُکھ أسۍ صحابہٕ صٲبو، بیٚیہِ تھوٚوہُم پننہِ جایہِ دِلہِ مبارک۔ دِلہِ مبارک تھوٚوُکھ پننہِ جایہِ، رگ گٔے پانے جُڑان۔ دِلس سۭتۍ یِم رگہٕ چھِنہ آسان، تِم گٔے پانے آٹومیٹک جُڑان۔ مےٚ تَگہِ نہٕ وَنُن کینٛہہ، مگر ژےٚ گوٚژھُے سَمجھُن، ژٕ گوٚژھ نہٕ نیٚبرٕ کَنۍ تِژھ کَتھا وَنُن تہٕ مےٚ تہِ واتناوَکھ بُزتہٕ۔ یہِ اوس نہٕ کَران جبریٖل سرجری، یہِ اوس کَران پانہٕ خۄدا۔ اللہ تعالیٰ فرمان، "الم نشرح"، اَسہِ کوٚر نا چون سیٖنہٕ مُبارک کُشادٕ چانہِ خٲطرٕ۔ اللہ تعالیٰ فرمان، اَسہِ، جبریٖل کیٛاہ اوس؟ سُہ اوس تھیٹر اسسٹنٹ۔ سُہ کیٛاہ اوس؟ بس، تری اَمی سۭتۍ فِکرِ، وۄنۍ کیٛاہ پٲٹھۍ ژھانٛڈے بہٕ؟ وۄنۍ چھُس بہٕ دوٚپمَے ٲدۍ، بہٕ چھُس نہٕ عٲلِم، بہٕ چھُس نہٕ تُہُنٛد یہِ بوٗٹٕچ غرض۔ پانے اوس سرجری کران خۄدا۔ پتہٕ کتھ، اچھا، یُتھُے وۄنۍ اَتہِ وۄنۍ تمام رگہٕ گٔے، رلے اَتھ سۭتۍ، ہارٹس سۭتۍ، فرماوان جبریٖل امیٖنن دیُت یِتھ پٲٹھۍ چار، یہِ گوٚو بنٛد۔ نہ ٹیب، نہ کانٛہہ چیٖز، کِہیٖنۍ۔ ژےٚ چھُتھ بوٗزمُت معراج، مےٚ نِش کیٛاہ شِکس لدس نِش بوٗزُکھ؟ موسیٰ صٲب چھُ کران زارٕ پار، یُتھُے دوٚپنَس، یُتھُے واپس ووت، تہٕ نبوت میلیس، نبوت میلیس۔ نبوت میلیس تہٕ پتہٕ نبوت پتہٕ میلتھٕے پتہٕ ووٚنُس اللہ تعالیٰ ہن، دوٚپنَس، وۄنۍ میلے یہِ نبوت، وۄنۍ گوٚو کارِ نبوت کرُن۔ دوٚپنَس، یا اللہ، مےٚ کیٛاہ کٲم چھِ؟ دوٚپنَس، اذهب إلى فرعون إنه طغى۔ گژھ فرعونس، تٔمِس دَپ، ژٕ چھُکھ نہٕ خدا، خدا چھُ وحدہ لا الہ، موسیٰ کلیم اللہ۔ تٔمِس وَن یہِ کَتھ، نیر گژھ۔ بامبریو۔ کُس؟ تُہۍ چھِو سٲری ییٚتھۍ۔ کُس بامبریو؟ فرعون تٔمۍ وُچھمُت، سُہ بامبریو۔ أتی دیُتُن آلہ۔ دوٚپنَس، رب اشرح لی صدری ویسر لی امری۔ کٲم سٮ۪ٹھاہ مُشکِل۔ میانہِ رۄبا، مےٚ کر تہٕ ییٚتہِ ٹالرنس۔ مےٚ گٔژھ ییٚتہِ انرجی، یہِ گٔژھٕم ییٚتہِ بڑٕنۍ۔ رب اشرح لی صدری، مےٚ کر تہٕ سیٖنَے مبارک کُشادٕ۔ کُس چھُ کران دُعا؟ بڑِ پہن وَن۔ یُس دۄہے اوس کتھٕ کران، ییٚمِس 29 سپارن منٛز چھُ تٔمۍ سُنٛد تذکرٕ، 30 سپارن منٛز چھُ، 29 سپارن منٛز تٔمۍ سُنٛد تذکرٕ۔ سُہ زارٕ پارٕ کران، خۄدا صٲبا، مےٚ کر تہٕ یہِ سیٖنہٕ مبارک کر تم کُشاد۔ کُجا زارٕ پارٕ کران، تُجا آو اورے جبریل امیٖن میٲنِس نبیَس، چھُس ونان، الم نشرح لک صدرک، اَسہِ کوٚر نا چون، موسیٰ ہن کوٚر نا زارٕ پارٕ، ژےٚ سوزے بہٕ تورے، اَنے بہٕ، ژےٚ گژھِ نا چون شرح شقِ صدر کرٕ بہٕ پانے میانہِ حبیب صلی اللہ، تاکہِ ژےٚ گژھی ریزسٹنس بڑٕنۍ۔ ریزسٹنس کۭژاہ بڑے؟ ہاے ہاے درٛاے۔ تہٕ وقت واتُن۔ بڑا ژےٚ آسٮ۪تھ نہٕ بوٗزمُت۔ اَتہِ پٮ۪ٹھ تُلُکھ یہِ تشریٖف، یہِ سفر کَتہِ پٮ۪ٹھ گوٚو شروٗع؟ نہ، نہ۔ کَتہِ پٮ۪ٹھ گوٚو شروٗع؟ بتاو۔ کَتہِ پٮ۪ٹھ گوٚو؟ ہاں؟ ہے، تُہۍ کیٛازِ چھِو ناراض ما گژھان چھِو؟ تۄہہِ بہٕ نا وَنو نہٕ یورٕ تۄہہِ، مےٚ نا چھُنہٕ سوال جواب پرٛژھٕنۍ۔ شروٗع کَتہِ پٮ۪ٹھ گوٚو سفر؟ ہاں؟ سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام۔ پتہٕ گوٚو اقصیٰ۔ یہِ شروٗع کَتہِ پٮ۪ٹھ گوٚو سفر؟ کَتہِ پٮ۪ٹھ گوٚو؟ اَسہِ چھِ کٔرمٕژ رٮ۪ژھ لاکی ڈوڈ مسجد تک۔ چٲنۍ کِنۍ گژھِ پارلمنٹ ممبر بنٕنۍ تہٕ ژٕ گژھٕ ہا خۄش۔ اَسہِ کیٛاہ تھۄکھ چھا تَتھ ژھٕنٕنۍ؟ اَسہِ کیٛاہ اسمبلی کَرُن؟ اَسہِ کیٛاہ وایٹ ہاوسَس سیکورٹی کونسلس کَرُن؟ سون بُنیاد چھُ یہِ کیٛاہ؟ یہِ کَتھ سمجھ، اگر یِتھ کٔرِتھ نا، ژےٚ چھُ معراج بوٗزمُت، مگر کَتھ سمجھ۔ خانہ کعبہ چھِ 120 رحمژٕ وَسان، تَتہِ پٮ۪ٹھ کوٚرُکھ نہٕ یہِ سفر۔ تَتھ چھُ حجر الاسودس پنٕنۍ فضیلت، سۄ چھِ جنتٕچ کٔنۍ، تَتہِ پٮ۪ٹھ کوٚرُکھ نہٕ۔ مقام ابراہیم چھِ جنتٕچ کٔنۍ، تَتہِ پٮ۪ٹھ کوٚرُکھ نہٕ۔ صفا مروہ کوٚرُکھ نہٕ۔ قیامتس تام ہوو اللہ تعالیٰ ہن، دیکھو، یُس أمِس میٲنِس نبیَس اعزاز میلیو، عزت میلیو، رفعت میلیو، تھزر میلیو۔ مسلمانو، یہِ گوٚو شروٗع کَتہِ پٮ۪ٹھ؟ کَتہِ پٮ۪ٹھ؟ دانہٕ گٲڑۍ پٮ۪ٹھ چلہِ کَتہِ؟ سۄ چلہِ کیٛاہ چھِنہ کھہَن منٛز۔ چلہِ نہ؟ ہے، چلیا کِنہٕ کِہیٖنۍ؟ مےٚ دوٚپ نا، بہٕ چھُس نہٕ عٲلِم، بہٕ کیٛاہ وَنَے ژےٚ؟ بہٕ کَم، نہ یہِ وَنَے، نہ یہِ عرشِ مجیدس کۭتیٛاہ برٛنٛگ ٲسۍ، مےٚ کیٛاہ تَتھ سۭتۍ؟ موسیٰ صٲبنہِ ڈنٛڈَس کٔژ پھٕٹہٕ ٲس، مےٚ کیٛاہ تَتھ کَرُن؟ مقصدٕچ بوز کَتھ۔ سایکل پَکہِ کوچہِ گٔلیَن منٛز، گٲڑۍ کَتہِ پَکہِ؟ بَڑِ پَہَن وَن۔ جہازٕ؟ ہاں؟ تَتھ گژھِ رن وے آسُن۔ سُہ پَکہِ نہٕ یَتھ ہاے وییَس پٮ۪ٹھ، پَکہِ نہٕ سُہ۔ تَتھ گژھِ رن وے آسُن۔ لہذا چھُ قربہٕ کٮ۪ن تھدٮ۪ن مقامن منٛز نیُن تشریف حضرت رسول اکرمن۔ اللہ تعالیٰ ہن دوٚپ، خبردار، یہِ سفر گژھِ شروٗع کَتہِ پٮ۪ٹھ؟ مسجد عظمت آیہِ بیان کرنہٕ۔ اور ونناو یتھ امتس، اے امتیو، اے نبی سٕنٛدیو داغدارو، اگر تُہۍ تہِ یژھان چھِو قربہٕ کٮ۪ن مقامن واتُن، پنُن تعلق تھٲیِو مسجد سۭتۍ۔ کتھ سۭتۍ؟ اَسہِ چھِ مسجد سۭتۍ پچہِ گنٛجہِ منٛز۔ مسجد سۭتۍ تھٲیِو۔ وۄنۍ دَپَکھ دٔلیٖل، یُس تہِ ولی، اگر ژٕ ولین آسکھ گوٚمُت نظر دِنہِ کیٛاہ چھِ تِہنٛدٮ۪ن تربتن پٮ۪ٹھ، دٮ۪ماغس پوٚز ؤنۍ زِ کیٛاہ چھِ حضرت رحمان سُنٛد چھُے قسم، ییٚمِس ؤلیَس ژٕ گوکھ کیٛاہ چھِ وَنان فاتحہ پرنہِ یا کہِ تِہنٛز زیارت کرنہِ، تَتھ چھا تَتٮ۪تھ سۭتۍ مٔشیٖد کِنہٕ چھَنہٕ؟ نہ، بَڑِ پَہہ وَن۔ کانٛہہ ولی چھُنہٕ ییٚمِس نہٕ مٔشیٖد چھِ سۭتۍ۔ گویا چھُ تور وٲتِتھ سُہ وَنان تَمہِ روزٕ منٛز، تَمہِ تربتہٕ منٛز، ہتو مُریٖدا، یُس ہا مےٚ مقام میلیو، سُہ میلیو مےٚ ییٚتہِ۔ سبحان الذی اسریٰ، یہِ میلہِ نہٕ، یہِ چھُ ییٚتٮ۪تھ کھیوٚن۔ اگر یژھان چھُکھ مےٚ گوٚژھ روحٲنی لاینہِ گوٚژھُس بہٕ تھوٚد کھسُن، قربہٕ کٮ۪ن مقامن گوٚژھُس واتُن، تَمہِ خٲطرٕ چھُے ژےٚ ضروٗری پَنُن پان مُقید کَرُن مسجدِ سۭتۍ۔ ژےٚ چھے نہٕ پَتہٕے مٔشیٖد کیٛاہ چھِ۔ اور نماز۔ تلک الرسل فضلنا بعضهم علی بعض کوٚر اللہ تعالیٰ ہن کلیئر۔ اکھ ٲس جایو منٛز ٲس جاے مسجد اور عبادتو منٛز ٲس عبادت نماز۔ نہ چھِ اَسہِ مٔشیٖدی سۭتۍ تعلق، نہ چھِ نمازٕے مۄکلیو۔ نمازِ ہُنٛد تہِ بوز گۄڈٕ اکھ حدیث۔ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، یُس صُبحس نیرِ باوضوٗ نماز پرنہٕ خٲطرٕ مسجد، تٔمِس چھُ آسان ایٖمانُک جنڈٕ۔ کیٛاہ چھُ آسان؟ بٔڑۍ پہمان۔ فرمووُکھ، یُس صُبحس نیرِ گرِ، آفتاب کھٔسِتھ وۄتھِ نِندرِ تھوٚد، تٔمِس چھُنہٕ آسان شیطانن کانس کوٚرمُت پیشاب۔ ییٚتہِ چھِو کِنہٕ گرِ چھِو؟ کٔمۍ کوٚرنس پیشاب؟ ہوٗن اگر پیشاب کرِ، علماہن وَن تہٕ ترٛےٚ گرٛایہِ کڑ تس، گوٚو پاک۔ پاک، صاف نہٕ۔ اگر پلون تہِ کری، بدنس تہِ کری ہوٗن پیشاب۔ مگر شیطان سُنٛد پیشاب، دَپکھ، یہِ کیٛازِ چھُنہٕ گژھان پاک؟ اَتھ کیٛاہ تاوَن چھُ پیوٚمُت؟ یُس یہِ کنہٕ کِنۍ ژاو، یہِ ووت خوٗنس منٛز۔ ہیٚرِ پٮ۪ٹھ سر سے لے کے پاون تک چھُ خوٗن کران دورٕ۔ یہِ ووت رگن رگن پیوستن منٛز، گوٚو یہِ موٚکُر۔ أمِس کیٛاہ بنہِ؟ یہِ تُلہِ تَمہِ دۄہَس لَچھِ بٔجی جنڈے، اسلام، اسلام، کیُتھ؟ شیطانن أمِس پیشابہٕ کوٚرمُت، یہِ موٚکُر۔ کَتھ چھے سمجھا یِوان؟ چھِ یقیٖنٕچ کمزوری۔ اچھا، اوپن ہارٹ سرجری ییٚلہِ کٔرٕکھ، درٛاے جناب رسول اللہ۔ ریزسٹنس گٔے قلبِ مبارکس۔ وٲتۍ۔ اچھا، بہٕ اوسُس پکان، ییٚمہِ ساتہٕ وۄنۍ تشریٖف نیوٗ، گۄڈٕ گٔے مسجد حرام پٮ۪ٹھ درٛاے، گۄڈٕ گٔے طوٗر۔ کوٚت گٔے؟ کوٚت گٔے؟ طوٗر۔ طوٗرٕ پٮ۪ٹھ گٔے، کیٛاہ چھِ وَنان، بیت اللحم، ییٚتہِ حضرت عیٖسیٰ زاو۔ تَتہِ پٮ۪ٹھ گٔے اَکھ سرسبز، کیٛاہ چھِ وَنان، کھٔزٕر باغن منٛز۔ فرموو جبریٖل، یہِ کۄس وادی؟ دوٚپنَس، یہِ حظ گٔے تُہُنٛد دارالہجرت، تۄہہِ چھُو نا ہجرت کٔرِتھ یوٗری یُن، اَتھ چھِ وَنان یثرب، یعنی یَتھ پٮ۪ٹھ ناو پیوٚو تَتہِ مدیٖنہٕ۔ تور تہِ نیوٗ اَتھ شبس منٛز نبی۔ اور تَمہِ پَتہٕ یُتھُے پَتہٕ درٛاے، کوٚرُکھ ہُمَن ہُتہِ اِمامت تہٕ کوٚرُکھ سفر شروٗع۔ فرماوان، سفر کوٚرُکھ شروٗع، اَنہِ گَٹہٕ چھِ، 27ہِم شب چھُ، پَکان، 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 اَتہِ گوٚو مُشُک ظٲہِر۔ خوشبوٗ آے، زبردست خوشبوٗ۔ حضوٗرن اوسُم گژھُن یہِ دٮ۪ماغہِ مبارکس، یہِ خوشبوٗ کیٛاہ آسہِ؟ دوٚپُس، جبریٖل، أسۍ ما وٲتۍ جنتس؟ أسۍ ما وٲتۍ؟ خوشبوٗ چھِ تِژھٕے، خوشبوٗ چھِ ظٲہران وَنان، أسۍ چھِ اَتہِ۔ ووٚن، نہ حظ، أسۍ چھِ وٕنکیٚنَس مُلکہِ مصرٕ پیٚٹھۍ پَکان۔ کَمہِ پیٚٹھۍ؟ کَتہِ پیٚٹھۍ؟ دوٚپُس، یہِ خوشبوٗ کَتہِ؟ دوٚپُس، یا رسول اللہ، أتی ووٚن جبریٖل امیٖنَن یہِ واقعہ۔ دوٚپنَس، یا رسول اللہ، یہِ حظ ٲس دٮ۪د صٲبا اَکھ، یہِ ٲس مۄنٛڈ، أمِس ٲسۍ بَچہِ یتیٖم زٕ ترٛےٚ۔ اَکھ ٲسٕس اَتھَس تھَپھ کٔرِتھ، کیٛاہ چھِ وَنان، کوٗر سُہ 3 ؤرِش، بیٚیہِ ٲسٕس دۄد چٮ۪وان 6 رٮ۪تَن ہٕنٛز۔ دوٚپُس، اچھا۔ أمۍ حظ اوس ایٖمان اوٚنمُت، لا الہ الا اللہ، موسیٰ کلیم اللہ۔ أمۍ اوس حضرت موسیٰ صٲبنِس خدایس اوٚنمُت۔ أمۍ سٕے کوٚر فرعونن سخ سختی، تٔمۍ سٕنٛدیو کارندو تہِ، ژٕ مانُن خدا۔ تٔمۍ دوٚپُکھ، نہ، بہٕ مانن نہٕ۔ بہٕ مانن نہٕ، مےٚ چھُ مونمُت لا الہ الا اللہ، موسیٰ کلیم اللہ۔ فرعونس کھوٚت غصہٕ، تٔمۍ دوٚپ، تِلہٕ کرٛاے کٔرِو تیار، یِم ژھٕنِوکھ تٔتھۍ منٛز۔ تِلہٕ کرٛاے کٔرٕکھ تیار، تِم جلاد آے۔ فرموس، کیٛاہ چھکھ وَنان؟ دوٚپنَس، نہ کِہیٖنۍ۔ فرماوان، یہِ نِیَکھ نا أمِس، یہِ چھُ جبریٖل وَنان معراج کِس شبس منٛز۔ یِم چیٖز ما بوٗزی اَسہِ؟ ژٕ آسکھ گۄڈٕ لَٹہِ تہِ بوزان، مےٚ باسان۔ اَمہِ پَتہٕ نِیَس اوٚنٛگجہِ تھپھ کٔرِتھ ٲسٕس بٔچی 3 ؤرِین ہٕنٛز، یِہوٚے نیٖہَس تھدِ۔ اَمہِ پَتہٕ تُجُکھ ترٛٲوُکھ اَتھ تِلہٕ کرٛایہِ منٛز۔ کھولتا ہوا تیل۔ پکوڑ چھِنہ ترٛاوان، تَتھ کیٛاہ گژھان؟ تَتھ کیٛاہ گژھان؟ تَتھ گژھان ژھٕر، چھُنہ گژھان؟ یُتھُے اَتھ منٛز ترٛٲوُکھ، اَتھ گوٚو ژھٕر، اَتھ بَنیو پکوڑ۔ یہِ چھُ پان ژَٹان، ٲخٕر تہِ زَنان، ٲخٕر تہِ اولاد دود، پوٚترٕ دَگ۔ یہِ چھُ پان ژَٹان تہٕ پٮ۪ٹھۍ کِنۍ کٔرنَس کورِ آلو، اَمی کورِ، یۄس وۄنۍ نَے تِلہٕ کرٛاے۔ نہ حظ موجی، یہِ چھُ سورُے دھوکہٕ، بہٕ چھَس ییٚکیٛاہ۔ یہِ چھُ سورُے۔ بہٕ چھَس، وٕچھ مےٚ کیُتھ زرکہٕ برکہٕ لباس لوگ رب العالمیٖنَن۔ ژٕ مہٕ بامبر، ژٕ کر صبر۔ یہِ چھُ دَپان، وۄنۍ چھا یہِ پوٚز کِنہٕ یہِ پوٚز؟ ٲخٕر تہِ زَنانہٕ زاتھ۔ یہِ چھُ گۄڈٕنِچ لَٹہِ تہِ وٕچھان۔ ہُم چھِ دَپان، بیٚیہِ اورٕ، اورٕ کَر چھَکھ وٕچھان؟ آسمانَس کُن پَکھ۔ کیٛاہ چھَکھ وَنان؟ دوٚپنَس، نہ، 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 مےٚ ووٚن۔ ہُم چھِس دَپان، کوٗر چھَس وَنان، ژٕ ڈٔلۍ زِ نہٕ، ژٕ مانُن خۄدا وحدہ۔ دوٚپنَس، نہ، بہٕ مانہٕ نہٕ۔ یُتھُے نہٕ مون، اَتہِ کٔڑہوس حظ بہٕ، نہ، 6 رٮ۪تھ، ژےٚ کیٛاہ، یہِ بہٕ چھُس وَنان، چھُکھ بوزان، زانہِ سُہ ییٚمِس گُدریو۔ اَمہِ پَتہٕ نیٖہَس دۄدٕ جایہِ منٛز نیٖہَس سُہ ژٔٹِتھ یہِ کوٗر۔ تٔمِس اوس پرٛژَن وٕنہِ دۄد لٲگِتھ تہٕ تُجِکھ تہٕ ترٛٲوُکھ یہِ 6 رٮ۪تَن ہِنٛز تہِ اَتھ منٛز۔ اَتھ کیٛاہ گژھِ؟ أمِس تہِ گوٚو ژھٕر۔ یہِ چھِ پان ژَٹان۔ تٔمۍ تہِ کوٚرنَس آلو، موجی، یہِ چھُے دھوکہٕ، ییٚکیٛاہ، أسۍ چھِ ییٚکیٛاہ، وٕچھ کیٛاہ کوٚر اللہ تعالیٰ ہَن سۭتۍ معاملہٕ۔ تھوڑا گوس تسلی تہِ۔ أتی ووٚنُن یِمن جلادن، دوٚپنکھ، "ہے جلادو، وۄنۍ تہِ زاجوکھ یہِ میانہِ کورِ، وۄنۍ چھو تۄہہِ میٲنۍ ذات ترٛاوٕنۍ۔ وُنہِ چھکھ ژٕ أتھۍ پٮ۪ٹھ؟" دوٚپُس، "بہٕ چھَس وُنہِ أتھۍ ایٖمانس پٮ۪ٹھ۔" دوٚپُس، "وۄنۍ کرو، وۄنۍ وَنٛدو زُو، وۄنۍ ترٛٲیِو تُہۍ پتہٕ مےٚ تہِ اَتھ منٛز۔" دوٚپنَس، "اچھا۔" دوٚپنَس، "پتہٕ کٔرۍزیو تُہۍ کٲم، میٲنۍ چھو گُزٲرِش۔" دوٚپنَس، "اَدٕ بہٕ وَنہٕ، اَسہِ کیٛاہ چھُ؟ تُہۍ تہِ مۄکلیو وۄنۍ، اَسہِ کٲم ٲس سٲنۍ، سۄ سپدے۔ تہٕ وۄنۍ ژےٚ کیٛاہ چھُ، چون ڈِمانڈ کیٛاہ چھُ؟" دوٚپنَس، "میٲنۍ ڈِمانڈ چھَنہٕ کِہیٖنۍ، ییٚمہِ ساتہٕ اَمہِ یِم ترٛےٚ، یِم پکوڑٕ کٔڑِو نا اَمہِ منٛز ترٛےٚ، تِم سانہِ یِم بدن، أکسٕے جایہِ کٔرۍزیو یِم دفن، أکسٕے جایہِ کٔرۍزیو۔" دوٚپنَس، "یا رسول اللہ، یہِ چھُ اَمی قبرِ منٛز کھسان مُشُک۔" خۄداے سٕنٛدِ خٲطرٕ زُو دی، اخلاص گژھٮ۪س آسُن۔ تشریٖف چھُ نِوان، نِوان۔ وٲتۍ گۄڈٕنِکِس آسمانَس، آدم علیہ السلام چھُ کھڑا، جنتٕچ پوش ہٮ۪تھ، سۄنہٕ سٕنٛدٮ۪ن مجمن منٛز، أتی چھُس چھکان۔ پٔتھۍ کِنۍ چھِس ملک، بیٚیہِ چھِس باقٕے أڑۍ نبی۔ اللہ تعالیٰ ہن ڈِبیوٗٹ کٔرمٕتۍ ستن آسمانن نبی، بٔڑۍ بٔڑۍ نبی برونٛٹھٕ، پتہٕ ملک تہٕ بیٚیہِ کیٛاہ چھِ وَنان، بیٚیہِ یِم نہ یِم نبی۔ موسیٰ، حضرت آدم چھِ تُلان لگاوان، "مرحبا یا ابن صالح، مرحبا یا نبی صالح"، شاباش تہٕ مرحبا أمِس میٲنِس رٕتِس صاحب زادس، شاباش تہٕ مرحبا أمِس میٲنِس رٕتِس نبیَس، چھکان پوش۔ باقی نبیو کیٛاہ فرموو؟ تِمو دوٚپ، "مرحبا یا اخ صالح، مرحبا یا نبی صالح، شاباش تہٕ مرحبا أمِس سٲنِس رٕتِس برادرس، شاباش تہٕ مرحبا أمِس سٲنِس نبیَس۔" یُتھُے سٔتمِس آسمانس پٮ۪ٹھ ووت، تَتہِ اوس حضرت ابراہیم علیٰ نبینا علیہ السلام۔ حضوٗرو فرموو، "جبریٖل، جبریٖل، یِم کم چھِ؟" ووٚنُن، "مےٚ حظ چھُ جدِ امجد حضرت ابراہیم صٲب حظ چھُ یہِ۔ سلام کٔرِو سا حظ۔" سلام کٔرٕکھ۔ سُہ ووٚتھ تھوٚد۔ ییٚلہِ مول چھُ وٕچھان نیٚچوٗ پانَس پنٛنہِ مُقامہٕ تھوٚدُے، تٔمِس چھِ بُکہٕ یِوان۔ میون نیٚچوٗ ووتا اَتھ مُقامَس، بہٕ چھُس یہِ وٕچھان، چشمہٕ چھَس شیہلان، دِل چھُس پھۄلان۔ تَمہِ پَتہٕ ووٚتھ تھوٚد، نالہٕ مَتہِ روٚٹُن، پوش چھُس اَتھَس کٮ۪تھ، أتی چھُس چھَکان۔ مرحبا یا نبی صالح، مرحبا یا ابن صالح، شاباش تہٕ مرحبا أمِس میٲنِس رٕتِس صاحب زادس، شاباش تہٕ مرحبا أمِس میٲنِس رٕتِس نبیَس۔ پتہٕ فرماوان نعت خوان، مرحبا سید مکی مدنی و عربی، دل و جاں باد فدایت چہ عجب خوش لقبی۔ مدیٖنہٕ کہِ تاجدار، تِمو چھکے جنتٕکۍ پوش، اگر مےٚ تہِ کُنہِ دۄہ راتس نہ گژھم نہ زیارت تُہنٛز، بہٕ ونٛدے پنٕنۍ لال، یہِ نہٕ چٲنِس بدنہِ ناز نہ چٲنِس نعلینہِ مبارکہٕ کِس تٔلمِس حصس۔ نعلینہِ مبارکس نہٕ۔ دل و جاں باد، کرٛہنہٕ ماز کڑٕ بہٕ پنُن، سُے تھاوے بہٕ فیٖل۔ جمی فرمان، یا رسول اللہ، مےٚ حظ بوٗز تۄہہِ اوسوٕ طائفُک نعلین پسنٛد۔ تۄہہِ توٚر نعلین فِکرِ؟ مےٚ بوٗز تۄہہِ اوسوٕ طائفُک نعلین۔ مدیٖنہٕ کِس تاجدارس ووٚن، سُہ نہ وَنان سُہ، خبر یِم پرٛٲنۍ آسان نا پرٛٲنۍ، اکھ کھرٛاو ٲس نا یتھ تِم یِم رنٛدکھ ٲسۍ ییٚتٮ۪س یپٲرۍ کِنۍ تہٕ یپٲرۍ کِنۍ تہِ نیران۔ یِمن ما جوانن پتہٕے، یِمن چھُ انٹرنیٹ وٕچھمُت۔ تتھ کیٛاہ کھرٛاوِ ٲسۍ وَنان؟ سۄ ٲس نا تھٔز کھرٛاو۔ تَتھ اوس نا رۄنٛدُک اَکھ یَپٲرۍ تہٕ بیٛاکھ یَپٲرۍ۔ ہُتھ تَل اوس آسان تٔتھۍ کِنۍ، سۄ ٲس تھٔز کھرٛاو ٲس نا سۄ۔ بیٛاکھ اوس یُس تِتھ پٲٹھۍ اوس، سۄ نہٕ ہۄ کھرٛاو۔ ہاں؟ آ، کیٛاہ تام وۄنۍ ووٚنُس، وۄنۍ یِمَن ما چھِ، یا گٔژھم آسٕنۍ، بہٕ ہاوٕ ہا یِمَن، یِمَن کیٛاہ جوانَن کیٛاہ وَنہٕ بہٕ؟ جٲمی فرمان، یا رسول اللہ، مےٚ چھُ بوٗزمُت، تۄہہِ اوسوٕ طائفُک نعلین پسنٛد۔ بہٕ نہ سا نہٕ وَنان بیٚیہِ کانٛہہ نعلین، تُہۍ لٲگِو حظ سُے نعلین۔ مگر میٛٲنۍ چھِ گُزٲرِش اَکھ، میون چھُ ارمان اکھ، تتھ یُس کھراوِ رندُک چھُنا، تمہِ رندکہٕ بدلہٕ لٲگۍتو تتھ میانہِ شاہ رگ زٕ۔ فِکرے توٚرُے ژےٚ، کیٛاہ چھُ جٲمی ونان رحمتہ اللہ علیہ۔ کھسان، کھسان، کائنات کٔر سٲرٕے اللہ تعالیٰ ہن پیرالائز۔ زٔمیٖنَس دوٚپُکھ، "زٔمیٖنو، نَژُن کر بنٛد۔" آسمانَس دوٚپُکھ، "نَژُن کر بنٛد۔" زوٗنہِ آفتابَس، ماہتابَس دوٚپُکھ، "بنٛد۔" لَچھِ بٔدٮ۪ن گیلیکسِیَن دوٚپُکھ، "بنٛد۔" أتی، أتی رٔہِتھ گٔژھِو۔ ہواہَس دوٚپُکھ، "ہواہو، ژٕ تہِ کر بنٛد۔" یہِ نا ژٕ ہوا نژکھ، ہوا چالوٗ روزکھ، خبر یِمن کُلۍ لنجن ما گژھِ، کیٛاہ چھِ وَنان، پانہٕ ؤنۍ ٹکراو، تَمہِ ٹکراو سۭتۍ آواز گژھِ، تَمہِ سۭتۍ ما گوٚژھ نہٕ میٲنِس نبی سُنٛد سفر ڈسٹرب گژھُن۔ آبو، پکُن کر ژٕ بنٛد۔ یہِ نہٕ کنٮ۪ن سۭتۍ یِکھ ٹکراونہٕ، اَتہِ ما وۄتھِ شور، میٲنِس نبی سٕنٛدِس سفرس گژھِ خلل۔ وۄنۍ دَپہِ کانٛہہ کاوٕ گاٹُل، یہِ کیٛاہ بنٛد، یہِ کیٛاہ وَنان؟ او حضوٗرو فرموو، میں گیا۔ زٔمیٖن چہِ جایہِ وَننے نہٕ، وۄنۍ کوٚت کوٚت گٔے؟ تہِ بوٗزتھٕے چھِ۔ ستھ آسمان، أکِس آسمانس، دوٚیمِس آسمانس چھِ فٲصلہٕ علماء فرماوان 500 ؤری۔ ستن آسمانن۔ پتہٕ سدرۃ المنتہیٰ، پتہٕ ثم دنا فتدلیٰ فکان قاب قوسین او ادنیٰ، کرورا کرور، کرورا کرور، خربا خرب میٖل کٔرۍ حضرت رسول اکرم۔ فرمووُکھ صحابہٕ صٲبو، یوٗت سفر، پتہٕ جنت، پتہٕ جہنم۔ فرمووُکھ صحابہٕ صٲبو، مےٚ تۄہہِ چھو پتہ یہِ سفر کۭتِس کالس کوٚر مےٚ طے؟ حضرت، کۭتِس کالس کوٚرُتھ یہِ؟ رفتار تُہنٛز کیٛاہ چھِ یا رسول اللہ؟ کۭتِس کالس کوٚرُتھ؟ فرموو، ییٚمہِ ساتہٕ بسترِ منٛز بہٕ درٛاس، سُہ اوس تَمہِ ساتہٕ گرم۔ ییٚمہِ ساتہٕ بہٕ واپس آس، بستر اوس گرمٕے۔ یِتسٕے کالس کوٚر مےٚ یہِ سفر۔ میں گیا، بہٕ اوسُس وضو کران، وضو کا پانی بہہ رہا تھا، جب واپس آیا تو وضو کا پانی بہہ رہا تھا۔ بہٕ گوٚو، مےٚ نیوٗ تشریٖف خانہ کعبہٕ چہِ ہانکلہِ کٔرٕم تھپھ۔ ییٚمہِ ساتہٕ سۄ دستہِ مبارکہٕ منٛز ترٛٲو، سۄ ٲس ہلان۔ جب میں واپس آیا تو کعبے کی کنڈی ہل رہی تھی۔ اتنا لمبا چوڑا میں نے سفر اتنے میں کیا۔ وۄنۍ دَپہِ کانٛہہ کاوٕ گاٹُل نہ مرزا، نہ حض، یہِ کِتھ پٲٹھۍ؟ کیٛاہ دٔلیٖل؟ چٲنۍ عقل کیٛاہ چھِ تِژھ؟ خلق الانسان، ہم نے انسان کو کمزور بنایا۔ ظلوماً جہولا، یہ ظالم بھی ہے اور جاہل بھی ہے۔ یہِ چھُ خۄدا صٲب وَنان، پننِس پروڈکٹس متعلق وَنان۔ یہِ چھُنہ فین؟ یہِ چھُ چلان، یہِ چھُ بنٛد کرُن، اتھ کیٛاہ چھُ کرُن؟ جلوٗس کڑٕنۍ، زِندہ باد کرُن، ہڑتال چھُس کرُن، اتھ کیٛاہ چھُ کرُن؟ نہ، کیٛاہ چھُ کرُن؟ یوٗ، یوٗ۔ کِنہٕ بیٚیہِ چھُس کرُن؟ کیٛاہ چھُس کرُن؟ نہ، بات سمجھ میں آ رہی؟ کرنا کیا ہے؟ یہ ہنسی مذاق کی باتیں نہیں سنا رہا ہوں۔ یہِ کُس وَنی ژےٚ یِمہٕ کَتھٕ؟ اللہ تعالیٰ دِیِن کِبرٕ نِش۔ یوٗ، یوٗ۔ پیرالایز گوٚو، گوٚو نا؟ کائناتٕچ کوٗنٛج چھِ حضرت رحمانس اَتھِ، ریموٹ، ریموٹ۔ تٔمۍ کوٚر یوٗ، کائنات گٔے سٲرٕے پیرالایز۔ ییٚلہِ ژےٚ تَگی یہِ پیرالایز کَرُن، خۄدا صٲبَس تَگہِ نا کائنات پیرالایز کَرٕنۍ؟ مےٚ گژھِ نہٕ ڈِسٹرب گژھُن۔ پتہٕ ییٚلہِ کھسان کھسان گٔے، تہٕ جبریٖل منٛزٕ سمکھیو بس، مےٚ چھُس تھوٚکمُت جمعہ، ییٚمِس کیٛاہ وَنہٕ؟ پتہٕ ییٚمہِ ساتہٕ وَتہِ، اَتہِ چھِ عیٖد ہیٚرِ، حوٗرن چھِ عیٖد، ملکن چھِ عیٖد، نبیَن چھِ عیٖد، ہیٚرِ چھُ اکھ جشنہٕ اکھ۔ کھسان کھسان پیٚیَکھ أکِس ملکس پٮ۪ٹھ نظر، أمِس چھُکھ نہٕ خوشی ہُنٛد اظہار نہٕ ڈٮ۪کس پٮ۪ٹھ۔ ییٚتہِ چھُو؟ کَتھ چھا میٲنۍ فِکرِ تران؟ اَتہِ وٕچھُکھ نہ أمِس، جبریٖل، دوٚپُکھ، "جبریٖل، سٲری خۄش، ییٚمِس کیٛازِ یِہوٚے درٛہ ہِش؟" بہٕ چھُسے سمجھاونہٕ خٲطرٕ وَنان، کیٛاہ آسہِ سُہ زانہِ خۄدا۔ ییٚمِس کیٛازِ نہٕ خوشی، یہِ کیٛاہ دٔلیٖل؟ یا رسول اللہ، أمِس حض چھِ کٲمٕے تِژھٕے، تَتہِ چھَنہٕ خوشی ہُنٛد نامہٕ نِشانَے۔ فرموو، جبریٖل، کیٛاہ کٲم چھَس؟ دوٚپُس، أمِسٕے چھِنہٕ حض وَنان حضرت عزرائیل، یہِ چھُ زُو کَڑان، زُو کَڑان۔ اَتہِ کَتہِ گٔے خوشی؟ ییٚتہِ چھُکھ؟ جبریٖلَس دوٚپُکھ، جبریٖل، مےٚ ترٛاو ژٕ ییٚتی گۄڈٕ۔ بہٕ کھسہٕ رۄبَس نِش پَتہٕ، گۄڈٕ گژھٕ بہٕ أمِس نِش۔ گۄڈٕ گژھٕ بہٕ أمِس نِش۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض چھُ تُہُنٛد غلام، تُہۍ کوٚت حض کھٔسِو اور؟ یہِ حض اَنَن بہٕ یوٗرۍ۔ اَتھَس کٮ۪تھ پوش مَجہِ مَجہِ ژھُن سُہ۔ چھٔکۍ تٔمۍ تہِ پوش، مرحبا یا اخی صالح، مرحبا یا نبی صالح، پوش چھَکان۔ سَرِ مبارک بۄن۔ ووٚنُن، عزرائیل، یہِ چھُ واریاہ مسلہٕ ہٮ۪تھ خۄدا صٲبَس نِش کھسُن وٕنکیٚنَس۔ مگر تِم مسلہٕ أنٛزراو بہٕ پَتہٕ، گۄڈٕ چھُ مےٚ ژےٚ سۭتۍ مسلہٕ أنٛزراوُن۔ دوٚپُن، بہٕ حض چھُس نوکر، مےٚ ؤنِو، مےٚ کیٛاہ حُکُم چھُ؟ فرمووُس، کِہیٖنۍ، ییٚلہِ میٲنِس اُمتَس آسَکھ یِوان سکرات کرنہِ، زُو کڑنہِ، تٔمِس ٲسۍ زِ کران آسٲنی۔ تٔمِس ٲسۍ زِ کران، کُس چھُس وَنان؟ سُہ لوٚگ تورٕ وَننہِ مدیٖنہٕ کہِ تاجدار صلی اللہ علیہ وسلم، تُہۍ کھٔتِوٕ اَکہِ لَٹہِ آز، پٔتۍ اَکھ تہٕ، نہ، گۄڈٕنِچ لَٹہِ چھُو تہٕ گۄڈٕنِچ تہٕ پٔتمہِ لَٹہِ چھُو تُہۍ وَنان اَکہِ لَٹہِ، تٔمِس کٔرۍ زِ کیٛاہ چھِ وَنان، سکراتَس کٔرۍ زِ تٔمِس سہل تہٕ آسان۔ ییٚمہِ ساتہٕ بہٕ اوسُس نیران نا صُبحَس یہِ کٲم کرنہٕ خٲطرٕ، زُو کڑنہِ لُکَن خٲطرٕ، اللہ تعالیٰ چھُ معلوم کران، عزرائیل صٲبو، درٛاکھا؟ بہٕ چھُس، یا اللہ، بہٕ درٛاس کٲم کرنہٕ خٲطرٕ۔ تۄہہِ ہسا کٔرۍ زِ یہِ نا میٲنِس نبی سٕنٛدِس اُمتس سختی کرکھ، تٔمِس ہا کٔرۍ زِ سکرات سہل تہٕ آسان۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُم نہٕ خۄدا صٲب اَکہِ لَٹہِ وَنان، دۄہَے چھُم وَنان، اَکہِ لَٹہِ نہٕ، ساسہِ لَٹہِ۔ خۄدا تہِ ژےٚ دٔے، رسوٗلِ خۄدا تہِ دٔے، جبریٖل تہِ ژےٚ دٔے، مگر ژٕ نہٕ واپس وُنہِ یِوٲنی، وۄنۍ کر یِکھ ژٕ واپس؟ وۄنۍ کر بناوکھ ژٕ نبی سٕنٛز شکل؟ امیر کبیرس یُتھُے یور آو رحمت، تٔمِس آسہٕ ٹنہٕ وادٕ کِتابہٕ سۭتۍ۔ تٔمِس ٲس زبان فارسی تہٕ عربی، ییٚتہِ کُس، أمِس اوس کٲشُر، ییٚتہِ کُس زانہِ ہس؟ لیکن سر سے لے کے پاؤں تک اوسُس حضرت رسول اکرمن ہٕنٛز وردی لٲگِتھ۔ 250 کھٲرٕ یونہِ دَزٕ۔ تقریر وقریر کٔرِن۔ آز چھُس بہٕ تہِ پکان وتہِ، یہِ چھَنہٕ پتہٕ سلام کرناوان کِنہٕ وننم آداب عرض۔ پَیی چھُنہٕ تِمن یہِ کُس چھُ پکان۔ پتہٕ ییٚلہِ کھٔتۍ کھسان کھسان گٔے، ووت جبریٖل امیٖن سدرۃ المنتہیٰ، بس آیندٕ آسہِ موقعہٕ بہٕ یِمہٕ تَمہِ ساتہٕ بیٚیہِ۔ جبریٖل دوٚپُکھ، جبریٖل پکان کیٛازِ چھُ؟ دوٚپُن، نہ حظ، بہٕ چھُسے وَنان گویا سمجھاونہٕ خٲطرٕ ژےٚ۔ نہ حظ، مےٚ دھوکہٕ اوس، بہٕ چھُس ہیٚرِ پٮ۪ٹھ وَسان ژےٚ وحی ہٮ۪تھ۔ مےٚ چھُ دھوکہٕ، بہٕ چھُس ہیٚرِ پٮ۪ٹھ وَسان۔ بہٕ ما چھُس توٚدُے، آز حظ توٚر مےٚ فِکرِ مدیٖنہٕ کہِ تاجدارٕ چون مقام کیٛاہ چھُ۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ أکِس اوٚنٛگلَس برابر تہِ ہیوٚر کھٔسِتھ، اگر یکسرے مویہِ برتر پرم فروغ و تجلی بسوزد پرم، اگر أکِس اوٚنٛگلَس بہٕ ہیوٚر کھسہٕ نا، بہٕ پیٚمہٕ دٔزِتھ یا رسول اللہ۔ ہیوٚر کھسُن چھُنہٕ شانہِ جبریٖل، ہیوٚر کھسُن چھُ شانہِ محمدی صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدِ نبیَس کُن تھر کٔرِتھ، أمۍ سٕنٛز شکل چھے نا ژےٚ پسنٛد؟ أمۍ سُنٛد لباس چھُے نا پسنٛد؟ أمۍ سُنٛد وۄتھُن بِہُن چھُے نا پسنٛد؟ أمۍ سُنٛد تجارت لین دین چھُے نا پسنٛد؟ أمۍ سٕنٛدۍ معاملات چھِی نا پسنٛد؟ پتہٕ کون چھُے پسنٛد؟ درِ فیضِ محمد آہِ واہِ جس کا جی چاہے، نہ آئے آتشِ دوزخ میں جائے جس کا جی چاہے، ومن شاء فلیؤمن ومن شاء فلیکفر۔ کھسان۔ کھٔتۍ کھسان گٔے۔ یُتھُے درٛاے حضوٗر علیہ پَنُن انتظام، پَنُن رَف رَف حظ واتہِ وٕنۍ انتظام لاینہٕ حظ چھےٚ ٹایٹ ژٕ مہ حظ بامبر۔ اوٚتام اوس کَتہِ، جبریٖل کَتہِ اوس اوٚتانٮ۪تھ؟ مےٚ چھُے نہٕ تَگان وَنُن قسمِ، اوٚتام کَتہِ اوس جبریٖل؟ اوٚتام اوس جبریٖل تھزرَس، نبی چھُ پَتہٕ پَتہٕ پَکان، چھُنہ؟ ہے، چھُنہ؟ ہے، تۄہہِ تٔروا کَتھ فِکرِ؟ جبریٖل چھُ برونٛہہ برونٛہہ، حضوٗر چھُ تھزرَس کُس چھُ؟ سدرۃ المنتہیٰ ہَس تَل کیٛاہ گوٚو؟ جبریٖل ڈوٚکیو۔ ہیوٚر کُس کھوٚت؟ کھوٚت نا؟ گژھُن کوٚت چھُس؟ رۄبَس نِش۔ گژھُن کوٚت چھُس؟ تھزرَس کُس چھُ؟ جبریٖل ڈوٚکیو نا؟ سُہ چھُنا پتھر؟ حضوٗرو فرموو، جبریٖل، وۄنۍ چھُ مےٚ ہیوٚر کھسُن رۄبَس۔ ژےٚ ما چھُے کانٛہہ مسلہٕ؟ ہیوٚر، تیٚلہِ وَنہٕ بہٕ تٔمِس چون تہِ۔ کٔمِس چھُ وَنان؟ کٔمِس چھُ؟ کینٛہہ چھے نہٕ کَتھ یِوان سمجھ۔ راتھ تام اوس ہیٚرِ پانے والان وحی۔ أمِس چھُ فرماوان حضوٗر، جبریٖل، وۄنۍ چھُ مےٚ ہیوٚر کھسُن، ژےٚ ما چھُے کانٛہہ مسلہٕ وسلہٕ ما چھُے؟ چون تہِ وَنہٕ بہٕ تیٚلہِ ہیٚرِ أمِس۔ ہاے ہاے، سُہ جبریٖل تہِ کیٛاہ چھُ؟ دوٚپُس، اہن حظ، مےٚ تہِ حظ چھُ عرض یا رسول اللہ، میون تہِ حظ چھُ اکھ مسلہٕ اکھ، خۄدا صٲبَس حظ ؤنۍ زِ۔ دوٚپُس، جبریٖل، کیٛاہ چھُے ژےٚ حُکُم؟ حضوٗرَن چھِ پتہ ملکَن چھَنہٕ کانٛہہ پریشٲنی، نہ دَگ تہٕ نہ دود تہٕ نہ کھٮ۪ن تہٕ نہ چٮ۪ن، یِمَن کیٛاہ؟ دوٚپُس، ژےٚ کیٛاہ چھُ، ژےٚ کیٛاہ مسلہٕ چھُے؟ دوٚپُس، یا رسول اللہ، اللہ تعالیٰ ہَس حظ کٔرۍ زِ میون درخواست۔ تہٕ جبریٖل امیٖنَن چھُ اکھ ارمان، اکھ تمنا، اکھ آرزو، اکھ ڈِمانڈ۔ کیٛاہ ڈِمانڈ؟ ییٚلہِ پُرصراط چھُ 500 ؤرِین ہُنٛد یِتھ پٲٹھۍ، 500 ؤرِین سیوٚد، 500 ؤرِین اُترٲے۔ بال سے زیادہ باریک، تلوار سے زیادہ، یہِ چھَنہٕ پَتھ چھا کَتھ؟ اور اس پر حقیرے کو گزرنا ہے۔ چھُے ووٚنمُت تٔمۍ نا تٔمۍ شودَن۔ آ، بہٕ دَپَس، بہٕ تَرَے نہٕ تَتھ، ژٕ نٔیہِ عقلہِ تاوَن کَتھ چھُکھ اِنکار کَران؟ یے نبیَن ووٚن سارنٕے چھُ تَرُن، ژٕ کَتھ چھُکھ اِنکار کَران؟ چرس چَتھ۔ ہر ایک کو گزرنا ہے۔ دوٚپمَس، بہٕ نہ حظ تَرَے نہٕ۔ اور یا رسول اللہ، کیٛاہ چھِ بال سے زیادہ؟ تلوار سے زیادہ؟ بس، 1500 ؤرِین ہٕنٛز چھِ وَتھ۔ وۄنۍ آسہِ ہا وۄٹھٕے تارٕنۍ، نہ تہِ چھُنہٕ۔ تَلہٕ کَنۍ چھُ نار جہنم برٛٮ۪ہہ ترٛاوان۔ موج دَپان، یوٚدوَے بوزَکھ، جہنمُک نار چھُ کرٛہُن تہٕ چھوٚتُے۔ تَتہِ موج گُنسہٕ تہٕ بیٚیہِ موج دوزخ، مےٚ گَرٕ ترٛوو تہٕ زیُن کَتھ کِتھ؟ أتھۍ چھُ تَرُن۔ دوٚپمَس، یا رسول اللہ، اللہ تعالیٰ ہَس حظ ؤنۍ زِ ہیٚرِ، یا اللہ، جبریٖل امیٖنَس تہِ چھُ اَکھ ارمان، اَکھ آرزو، اَکھ تمنا، بیٚیہِ درخواست۔ کیٛاہ؟ ییٚمہِ ساتہٕ پُلہِ صراطَس پٮ۪ٹھ تُہٕنٛز اُمت تَرِ، ییٚمہِ ساتہٕ پُلہِ صراطَس پٮ۪ٹھ تُہٕنٛز اُمت، تَمہِ ساتہٕ گژھِ مےٚ اللہ تعالیٰ دیُن اجازت، بہٕ پھٔہلاوٕ یِم 360 پَر تَتٮ۪تھ۔ یِمو پَرو پیٚٹھۍ گژھن تِم جوک در جوک۔ جبریٖلَس تہِ کُہُنٛد غم؟ ہے، بَڑِ پَہَن وَن تا یار۔ خۄدا صٲبَس؟ نبیَس؟ تٔمِس چھُ اُمتٕکۍ غمن سوکھ تھوٚومُت کٔرِتھ۔ تٔمِس چھِ پنٕنۍ غم مٔشرٲومٕتۍ۔ اُمتٕکۍ غم، اُمت، اُمت۔ پتہٕ ییٚلہِ یہِ کھسان گٔے، رف رف گوٚو کھسان أتی۔ کھسان۔ فرماوان صحابہٕ صٲبو، 70,000 نوٗرٲنی پردٕ کٔرۍ مےٚ طے۔ کٔژ؟ How much? کٔژ؟ اَکہِ نوٗرٲنی پردٕ پٮ۪ٹھ بیٚیِس تام کوتاہ چھُ فٲصلہٕ، یہِ چھَنہٕ پتہٕے۔ وۄنۍ ہا جبریٖل نہٕ سُہ کھوٚتُے، سُہ ڈوٚکیو اَڑٕ وَتی۔ یہِ چھُ خۄدایَس پتہ، یا چھُ رسوٗلِ خۄدایَس۔ 70,000 نوٗرٲنی پردٕ ییٚلہِ سَتَن طے گٔے، فرماوان دِلہِ مبارکس منٛز ووٚن مےٚ، دِلس منٛز نہ، کتھ منٛز، کتھ منٛز؟ اَتہِ کٔمِس وَنہِ؟ اَتہِ چھُیی نہٕ کانٛہہ، اَنہِ گَٹہٕ چھِ سَکھ۔ وَسہٕ کَتہِ، وَسہٕ کَتہِ؟ کوٚرُم دِلس منٛز، دِلہِ مبارکس منٛز فرمووُم۔ اور اللہ تعالیٰ کیٛاہ چھُ؟ اللہ تعالیٰ چھُ سُہ قٲدرِ مطلق، سُہ علیٖم بذاتِ الصدوٗر۔ کرٛہنِس شبس منٛز، کرٛہنہِ، بڑِ ؤنِو۔ کرٛہنِس پلس تل، کرٛہنہِ ریٚیہِ ہُنٛد، تٔمۍ سُنٛد پکُن تہِ، ییٚمہِ ساتہٕ سۄ پکان چھےٚ، پکنہٕ سۭتۍ یۄس رِکھ گژھان چھِ، سُہ تہِ چھُ عرشِ مجیٖد پٮ۪ٹھ وٕچھان۔ یہِ چھُ وٕچھُن، بوزُن، یُس پکنہٕ سۭتۍ تٔمِس ٹِک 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 چھُ گژھان، یہِ ٹِک ٹِک تہِ چھُ بوزان عرشہِ پٮ۪ٹھ اللہ۔ ییٚلہِ وۄنۍ أمۍ سُنٛد بوزِ، تابال آسہِ نہٕ محبوٗب کھولمُت سالس، أمۍ آسہِ دِلہِ مبارکس منٛز ووٚنمُت، "وۄنۍ وسہٕ کتہِ؟" خدا بوزِ نا یہِ؟ ہے، بڑِ پہن حض۔ اللہ تعالیٰ ہن ووٚننس، "ادن منی، وس مےٚ برونٛٹھ کنہِ میانہِ حبیٖبہٕ سٕنٛز۔" موسیٰ دپان، "بہٕ وٕچھٕ۔" دوٚپنس، "لن تابہٕ، یہِ انکھ ژٕ سہل کتھا۔" شرح شکہِ صدر گوٚو تیوٗت، دوٚپنس، "وس برونٛٹھ کنہِ، ژےٚ چھے وۄنۍ سۄ ٹالرنس تھٲومٕژ مےٚ، بیٚہہ۔" ووٚتھ نبی پاک، ادب، ادب۔ اللہ تعالیٰ ہن فرموو، "حبیٖبہٕ، کھس حض برونٛٹھ پہنتھ۔" کھوٚت، حضوٗر چھِ کھسان وارٕ وارٕ۔ کھس حض برونٛٹھ پہنتھ۔ خدا صٲب چھُ ونان، میون نبی چھُ برونٛٹھ برونٛٹھ۔ اللہ تعالیٰ فرماوان، کوٚت ووت؟ یہِ چھُنہٕ حدیث ضعیف، یہِ چھُ قرآن۔ ثم دنا فتدنیٰ فکان قاب قوسین۔ دۄن تیٖر کمانٮ۪ن درمیان یۄس ڈسٹنس روٗز، یِژٕے روٗز حبیٖبس تہٕ محبوٗبس۔ اورٕ اوس رسوٗلِ خدا، یورٕ اوس رب العالمین، اورٕ اوس رحمتن للعالمین، یورٕ اوس رب العالمین۔ کوٚت ووت سون نبی؟ کوٚت ووت؟ کوٚت ووت؟ توٚت ووت سون نبی صلی اللہ علیہ وسلم۔ ییٚتہِ نہ تتہِ زٔمیٖن تہٕ نہ تتہِ زمان، نہ تتہِ مکیٖن، نہ تتہِ مکان، نہ تتہِ شجر، نہ تتہِ حجر، نہ تتہِ سایہ، نہ تتہِ دھوٗپ، نہ تتہِ دۄہ، نہ تتہِ راتھ، نہ تتہِ جِن تہٕ نہ تتہِ انسان، نہ تتہِ جبریٖل تہٕ نہ تہِ ملک۔ اما تیٚلہِ کُس چھُ تتہِ؟ اورٕ چھُ لا الہ الا اللہ، یورٕ چھُ محمد رسول اللہ۔ مونگ کیٛاہ؟ پننہِ شانہٕ مُطٲبِق رحمتن للعالمینن صلی اللہ علیہ وسلم، اور دیُتنس کیٛاہ رب العالمینن پننہِ شانہٕ مُطٲبِق؟ مکان لامکان، دامن رحمتن للعالمین ہُنٛد، خزانہٕ رب العالمین سٕنٛدۍ، مقام لامکان۔ حضور یُتھُے کھٔتۍ سُہ فرمووُس، "التحیات للہ والصلوات والطیبات۔" ترٛےٚ ڈالہِ کھاجہِ رب نبی پاکن اللہ تعالیٰ ہس، "التحیات للہ والصلوات والطیبات۔" یہِ توٚر رۄبس فِکرِ، میٲنۍ نبیَن اوٚن کیٛاہ، ژےٚ کیٛاہ تری فِکرِ یِم ترٛےٚ لفظ کیٛاہ چھِ؟ یُتھُے یہِ گوٚو، ہو، ہو، ہو۔ اللہ تعالیٰ ہن فرمونس اورٕ، "السلام علیک ایھا النبی ورحمۃ اللہ۔" واژٕ نبیَن تہِ واژٕ سلام، ازواج مطہراتن تہِ واژٕ سلام، مگر تھرو جبریل۔ مگر میون نبی چھُ تیُتھ، اورٕ چھُ، یہِ چھُ براہ راست سلام کران حضرت رحمان میٲنِس نبیَس۔ سلامتی، برکت تہٕ رحمت۔ یُتھُے دامنہِ رحمتس منٛز رٔٹۍ رحمتن للعالمینن، دوٚپنس، "وعلی عباد اللہ الصالحین۔" رۄبا، بہٕ ما چھُس کُنُے زوٚن، بہٕ بٲگراوے چانٮ۪ن صالحین بندن۔ کتہِ بٲگراوکھ؟ جاے کتہِ چھِ تمِچ؟ راشن کتہِ چھِ ونان؟ راشن کتہِ چھِ ونان؟ راشن انان؟ بزٲج انان؟ بزٲج دُکان، ژوٚٹ انان؟ یِم ترٛےٚ چیٖز کتہِ میلن؟ یِم میلن ییٚتہِ۔ توے کِنۍ چھُ وضوٗ کٔرِتھ اندر أژِتھ پرُن، "اللہم افتح لی ابواب۔" یا اللہ، یۄس رحمت کٔرٕتھ رحمتن للعالمین شبِ معراجس منٛز، تمِچ زٕ ژکھ دِتہٕ مےٚ تہِ۔ ییٚلہِ پانٛژن وقتن یی تمہِ پتہٕ یہِ پرِ، یہِ چھُ رحمت تہِ نِوان، برکت تہِ نِوان تہٕ سلامتی تہِ نِوان۔ ییٚلہِ نہٕ یور آو تہٕ نی کیٛاہ ییٚتہِ؟ مہابھارتُک جنگ گرِ وۄتھِ نہٕ تہٕ ادٕ کیٛاہ گژھِ؟ بے برکتی یی نہٕ تہٕ ادٕ کیٛاہ گژھِ؟ بٮ۪مارِ وسن نہٕ تہٕ ادٕ کیٛاہ گژھِ؟ مُصیٖبت یِن نہٕ تہٕ ادٕ کیٛاہ گژھِ؟ ییٚلہِ نہٕ یور آکھٕے رحمت نِنہِ۔ یُتھُے یہِ بوٗز نا، یہِ کلام بوٗز بۄنہٕ سدرۃ المنتہاہس پٮ۪ٹھ ملکو، تِم ٲسۍ ملک بۄنہٕ بوزان۔ ہیٚرِ ٲس لایِو ٲس یہِ چلان۔ کیٛاہ اوس چلان؟ ژےٚ تٔری وٕنکیٚنَس تَمی سۭتۍ فِکرِ، وۄنۍ کیٛاہ زَن کِتھ پٲٹھۍ سَمجھان؟ اَتہِ اوس لایِو چلان۔ خۄدا چھُ فرماوان، نبیَن أنِس ترٛےٚ تحفہٕ، خۄدایَن دِتنَس ترٛےٚ تحفہٕ۔ ملکن ژوٚل بے تحاشا نیٖرِتھ، اشہد ان لا الہ اشہد ان محمد۔ شعبے خدا سُہ گوٚو یہِ، شعبے رسول خدا تِم گٔے یِم۔ یہِ سورُے آو قرآن پرُن، رکوع، سجدٕ، ٲخری وقتس منٛز آو یہِ نمازِ منٛز تھاونہٕ۔ ییٚلہِ نہٕ ژےٚ ییٚتہِ کیٛاہ چھِ وَنان، ییٚلہِ نہٕ ژٕ ژاکھٕے مٔشیٖد، یِم چیٖز کَتہِ، ژےٚ کَتہِ یِنَے یِم چیٖز؟ مۄنٛجہِ گُلیو سۭتۍ گوٚو بوٚڑ دۄہ مَناوُن۔ کَتھ چھا سَمٕجھ یِوان؟ بُزرگو دوستو، ژھٔٹِس منٛز بوز، معراجُک مقصد نہ یہِ، معراجُک نہ ڈٲلۍ کیٛاہ ٲس؟ دُنیاہَس منٛز آسہٕ زٕ ڈالہِ، کٔژ ڈالہِ؟ پانٛژَن نٮ۪مازَن ہٕنٛز پابنٛدی، قرآنس تابع زندگی، آمن الرسول، سورہ بقرُک ٲخری آیات۔ علماء لیکھان، امیُک معنی گوٚو قرآن کے تابع زندگی، پانچ نمازوں کی، بڑِ پہن ؤنِو، پانچ نمازوں کی، قرآن کے تابع۔ یُس یِم زٕ چیٖز دُنیاہَس منٛز کرِ، ٲخرتس منٛز دِیَس اللہ تعالیٰ زٕ چیٖز۔ یُس نمازِ ہٕنٛز پابنٛدی کرِ، تٔمِس انایہِ حوضِ کوثرٕچ ترٛیش۔ یُس کیٛاہ چھِ وَنان اعمال کرِ، پتہٕ گژھٮ۪س تَتھ منٛز 20 کُنوُہ غلطی گژھنَس، تَتھ کرٮ۪س شفاعت حضرت رسول اکرم۔ توے فرمووُکھ، شفاعتی لأہل الکبائر من امتی۔ نماز چھِ قرآنس منٛز، آمن الرسول چھُ قرآنس منٛز، مےٚ ٲس حوضِ کوثرُک جٲگیٖر، سُہ کوٚرمَے ژےٚ عطا یا رسول اللہ، سُہ چھُنہٕ وۄنۍ میون، سُہ گوٚو وۄنۍ چٲنِس ناوس۔ کنفرمیشن کتہِ چھس؟ انا اعطینا، حوضِ کوثرُک جٲگیٖر ژٕے۔ وۄنۍ دَپہِ کانٛہہ، اہن حظ، حوضِ کوثر، ہے، ؤنِو تُہۍ، یہِ شفاعت کتہِ چھُس؟ شفاعت چھُ صحیح بخٲریَس اندر، عطر اللہ مرقدہ، شفاعتی لأہل الکبائر من امتی۔ میانہِ شفاعتٕکۍ حقدار میانہِ اُمتٕکۍ بٔڑۍ گۄناہ گار۔ کم؟ بٔڑۍ پہن وَن۔ تِم گٔے أسۍ۔ یُتھُے یہِ بوٗز یہِ حدیث میٲنۍ شیخن، تٔمۍ دیُت آلو۔ دوٚپُن، نُندٕ ریش عرض کرِ، یہِ نہٕ ووٚنُن کوٚرُن، اَدٕ کیٛاہ؟ نُندٕ ریش عرض کرِ، آ حضرتن صلی اللہ علیہ وسلم۔ دُنیاہَس منٛز چھِ ترٛٮ۪ن کنفرمیشن شفاعتٕچ۔ کٔژَن؟ کڑان تَتہِ غوث کڑان، ابدال کڑان، ولی کڑان، قرآن وٲلۍ کڑان، حٲفظ کڑان، علماء کڑان، صلحاء کڑان، صحابہٕ کڑان، تابعین کڑان، ازواج مطہرات کڑان، کڑان ٲسۍ سٲری تَتہِ، مگر اللہ تعالیٰ فرمان، الا باذنہ، سُہ پرمیشن دِموکھ مٲدانِ محشرس منٛز، ییٚتہِ نہٕ۔ مگر دُنیاہَس منٛز چھِ ترٛٮ۪ن کنفرمیشن۔ کٔژَن؟ بڑِ پہن وَن۔ اکھ کرِ شفاعت حضرت قرآن، اکھ کرِ شفاعت، بیٚیہِ کرِ شفاعت حضرت ماہِ رمضان یُس پکان چھُ، اور بیٚیہِ کرِ شفاعت حضرت رسول اکرم۔ توے کِنۍ چھُ تِمن لقب حضرت شفیع صلی اللہ۔ یُتھُے یہِ بوٗز میٲنۍ شیخن، تٔمۍ لگوو آلو۔ دوٚپُن، نُندٕ ریش عرض کرِ، آ حضرتن صلی اللہ علیہ وسلم۔ کیٛازِ تِمو فرموو، میانہِ شفاعتٕکۍ حقدار چھِ میانہِ اُمتٕکۍ بٔڑۍ گۄناہ گار۔ نُندٕ ریش عرض کرِ، آ حضرتن۔ کیٛاہ وَنکھ؟ کیٛاہ چھِ دٔلیٖل ننیو؟ ننیو کیٛاہ دٔلیٖل؟ معصیت میٲنۍ چھِ گوٗناگوٗن، بہٕ چھُس گۄناہن ہٕنٛدِس سمندرس منٛز پھوٚٹمُت۔ کُس وَنان؟ ژٕ تہٕ بہٕ کَتہِ؟ معصیت میٲنۍ چھِ گوٗناگوٗن، مدیٖنہٕ کہِ تاجدار، بہٕ حظ چھُس گۄناہن ہٕنٛدِس سمندرس پھوٚٹمُت۔ وۄنۍ دَپو، ننیو، وۄنۍ کیٛاہ گژھی؟ مےٚ حظ گوٚو وُنۍ گوشن۔ تۄہہِ ووٚنوٕ میانہِ شفاعتٕکۍ حقدار چھِ میانہِ اُمتٕکۍ، سُہ چھُس بہٕ شیخ۔ وۄنۍ وۄمیدوار چھُس شفاعتس، وۄنۍ پیوم ژٮ۪تس۔ علماء فرموو، ژٕ کر دۄن چیٖزن ہٕنٛز پابنٛدی، مٲدانِ محشرس منٛز کرِ نبی صلی اللہ علیہ وسلم دۄن چیٖزن ہٕنٛز پابنٛدی۔ ژٕ کرکھ نہٕ دۄن چیٖزن ہٕنٛز پابنٛدی، ہُتہِ تہِ گژھِ نہٕ سۄ پابنٛدی، یہِ نہٕ دھوکس منٛز تھاوِ، یہِ چھُنہٕ یہِ بیٚمنیُک پلاٹ، ادٕ کیٛاہ؟ ژٕ کٲلۍ کٮ۪تھ ماہِ رمضانس وَنان، ونسألک الجنة، ژےٚ ما چھے پتہ یہِ گوٚو پلاٹ الاٹ، یہِ خیال است و محال است و جنون است و، چھا سستہٕ یوٗت؟ تو معراجُک تحفہٕ کیٛاہ چھُ؟ پانچ نمازوں کی اور روزانہ کی۔ یُتھُے پیاران اوس شیٚیِمِس آسمانس پٮ۪ٹھ حضرت موسیٰ، تٔمِس ٲس زبردست کیوریاسٹی۔ ہے، اکھ کھولُن پانس نِش، خبر کیٛاہ ہیوٚت تہٕ دیُت آسن سوٗزمُت واپس۔ یُتھُے آے، فرموس، یا رسول اللہ، کیٛاہ حظ دیُتنَے؟ دوٚپنَس، 50 نماز۔ نہ، مےٚ نہ حظ چھُنہٕ باسان یِم پرنَے۔ شیٚیِمِس آسمانس، سٔتمِس آسمانس 500 ؤری۔ تتہِ پٮ۪ٹھ سدرۃ المنتہیٰ کوتاہ دوٗر؟ کرور ہا کرور میٖل دوٗر۔ تمہِ پتہٕ سُہ نہ یہِ کیٛاہ چھِ وَنان، قاب قوسین او ادنیٰ کوتاہ دوٗر؟ کرور ہا کرور میٖل دوٗر۔ ژٕ چھُکھ گۄڈٕ ییٚتھۍ، کتھ چھے میٲنۍ سمجھ یِوان؟ یُتھُے مےٚ نہ حظ باسان، گٔے واپس۔ ییٖتۍ کرور ہا میٖل ژٹان۔ حبیٖبہٕ، ژٕ کِتھ حظ پٲٹھۍ؟ یا اللہ، مےٚ چھُنہٕ باسان تِم، اَدٕ ژےٚ کیٛازِ چھِ تیُتھ غم؟ گژھ حظ، 40 پٔرِن، 10 گٔیے معاف۔ ؤتھۍ واپس۔ تِمو دوٚپُس، یا اَتھ، مےٚ چھُنہٕ باسان پَرنَے، کھٔتۍ واپس۔ آے واپس، کھٔتۍ واپس۔ اربا ارب خربا خرب میٖل کوٚرُکھ۔ ژٕ چھُکھ 10 گزن پٮ۪ٹھ چھُکھ ژٕ مٔشیٖد یِوان۔ چون نبی کرِ نمازِ خٲطرٕ، چانہِ خٲطرٕ کشکہِ ییٖژ مِنت تہٕ کھسہِ تہٕ وسہِ، ژٕ چھُکھ نہٕ پانٛژن وقتن چھُکھ نہٕ ژٕ 10 گزن مسجدِ منٛز واتان۔ ژٕ کتھ دعویٰ چھُ ہم کران؟ یُتھُے پتہٕ پانٛژے تھاینس ووت۔ دوٚپُس، یا رسول اللہ، کیٛاہ حض نَے؟ دوٚپُس، پانٛژھ نماز، وۄنۍ تھاینم پانٛژے۔ دوٚپُس، ہے، مےٚ نہ حض چھُ، اَسہِ حض آسہٕ زٕے نمازٕ، تِم ٲسۍ نہٕ تِم پران خبر۔ دوٚپُس، موسیٰ، مےٚ چھُم گژھان شرم کھسنس۔ کیٛاہ چھُم گژھان؟ وۄنۍ چھُم حیا گژھان۔ یوٗتاہ کوٚرنم تخفیٖف، وۄنۍ کھس ژٕ بیٚیہِ۔ یہِ بوٗز عرشس پٮ۪ٹھ حضرت رحمانن۔ آلو کوٚرنس، حبیبا صلی اللہ علیہ وسلم، یوٗت چھُے ژےٚ میون سرٛیٚہہ۔ گژھ، مےٚ گوٚو، کوٚر مےٚ فٲصلہٕ، پرنہٕ کِنۍ پانٛژھ، ثوابہٕ کِنۍ 50۔ پرنہٕ کِنۍ؟ ثوابہٕ کِنۍ؟ اوس نا کلیم اللہ اوس کلام بوزان، حبیب صلی اللہ علیہ وسلم کیٛاہ دیُتنَے، کیٛاہ ووٚن، یہِ کیٛاہ چھُے اللہ تعالیٰ فرمان؟ دوٚپُن، دَپان چھُم پرنہٕ کِنۍ پانٛژھ، ثوابہٕ کِنۍ۔ اَدٕ تِمو سوٚن دوٚپنَس، یا رسول اللہ، دٔے چھُے خۄدا گوٚمُت۔ کیٛاہ چھُے گوٚمُت؟ دٔے چھُے گوٚمُت۔ وَلَسَوْفَ یُعْطِیکَ رَبُّکَ فَتَرْضَیٰ، بہٕ کرٕ تہِ ییٚمہِ سۭتۍ ژٕ مےٚ رٲضی گژھکھ۔ جملہ عالم رضایِ حق جوید، حق رضایے تو یا رسول۔ کیٛاہ کرو أسۍ سٲری؟ نمازن پانٛژن ہٕنٛز کرو کِنہٕ وُنہِ تہِ ترٛٲیِو؟ نہ بٔڑۍ پہن ؤنِو۔ کرٕ؟ نہ بٔڑۍ پہن ؤنِو۔ وۄنۍ گژھِ نہٕ نماز مےٚ اَتھ۔ اگر نماز موتس تام پٔرٕتھ، حوضِ کوثر ڈیوٗ۔ پتہٕ اگرے اعمالن منٛز غلطی گٔیی، نبی سُنٛد شفاعت چھُ ڈیوٗ، اتھ چھُنہٕ پرواے۔ انک لا تخلف المیعاد، اللہ تعالیٰ فرمان، بہٕ چھُس نہٕ وعدٕ اپُزیور۔ اور ماجن بیٚنٮ۪ن گرِکٮ۪ن عیالس تہِ کرناوُن پابندی۔ کٔرِو سٲری انشاءاللہ۔ بیٚیہِ کرو روزانہٕ تلاوت۔ کیٛاہ کرو؟ قرآنِ مجیدٕچ۔ والُن بیرِ کٲنی پٮ۪ٹھ قرآن، سُہ والُن ڈرائنگ روٗمس منٛز، تتہِ آسو تلاوت تمِچ کران۔ اور بیٚیہِ چھُ دُنیا بے وفا، غدار تہٕ مردار، وفادار چھُ خدا بیٚیہِ رسوٗلِ خدا۔ لہذا ترٛیٚیِم کلمہٕ خدایہِ سٕنٛز عظمت، ترٛیٚیِم کلمہٕ صُبحس 100 لٹہِ، شامس 100 لٹہِ، درود نبی پاکن پٮ۪ٹھ صُبحس 100 لٹہِ۔ کٔرِو انشاءاللہ۔ بیٚیہِ استغفارٕچ تسبیح سۭتۍ، ترٛےٚ تسبیح۔ نمازن پانٛژن ہٕنٛز پابندی کٔرِو انشاءاللہ۔ روزانہٕ قرآنٕچ تلاوت۔ اور ترٛٮ۪ن ترٛٮ۪ن تسبیحاتن ہٕنٛز پابندی۔ اور ژوٗرِم کتھ، میانہِ سۭتۍ گژھِ نہٕ کٲنٛسہِ ایٖزا واتُن۔ نہ میانہِ کیٛاہ چھِ وَنان، أچھو سۭتۍ، نہ میانہِ دٮ۪ماغہٕ سۭتۍ، نہ میانہِ کنو سۭتۍ، نہ میانہِ زبانہِ سۭتۍ، نہ میانیو اتھو سۭتۍ، نہ میانہِ رۄپیو سۭتۍ۔ بہٕ واتناو نہٕ کٲنٛسہِ ایٖزا۔ کانٛہہ واتنٲیِن مےٚ یا متہٕ واتناو، مگر بہٕ واتناو سارنٕے سۭتۍ راحت تہٕ آرام۔ ڈوٗنۍ کُلِس ییٚمہِ ساتہٕ کٔنۍ لگاوان، سُہ کیٛاہ دِوان؟ گویا چھُ یہِ ڈوٗنۍ کُل وَنان، بادام کُل وَنان، بیکلا، بہٕ چھُس چون موہنیوٗ۔ وٕچھ، مےٚ لگٲوٕتھ کٔنۍ، مےٚ دِژمَے نا یورٕ مٮ۪وٕ۔ اگر ژےٚ لیکھ ساری کانٛہہ، ژٕ کیٛاہ گوٚو چھُکھ لیکھِتھ، لیکھِتھ لیکھِتھ تہٕ تھۄکہِ تھۄکہِ تہٕ مُشتہِ مُشتہِ چھُس جواب دِوان۔ ژٕ کونہ چھُکھ تِمن مٮ۪وٕ دِوان؟ وٕچھ، مےٚ دیُتمَے نا مٮ۪وٕ کٔنۍ لٲیِتھ۔ ژےٚ کیٛاہ گوٚے؟ توے ٲسۍ أسۍ پران سکوٗل، خدا کٔرِنۍ تِمن ماشٹرن پُرنوٗر قبر۔ شکلہِ چھُس انسان مگر انسٲنیت نِش بے خبر۔ ہیٛاوتم متہٕ امتحان ییٚمہِ شکلہِ متہٕ منٛدٕ چھاوتم۔ مۄنٛڈ چھِ گژھان ڈی سی آفِس، ترٛاو گوٚبرٕ، مےٚ دیٖتو نظر، دپان ہا فلڈُک ریلیف چھُ ووتمُت۔ پھِران تِم کاکد۔ ہتا موجی، کیٛاہ چھُے ناو؟ خاندار آسان چھُ۔ کتہِ چھکھ بسان؟ ہے، سُہ حض چھُ نیوٗمُت موجی۔ ہتا بہٕ نہ چھَس نہٕ یور آمژٕے۔ ہتا بہٕ ٲسٕس بٮ۪مار مۄنٛڈ۔ نہ حض، ییٚتہِ حض چھُ سُہ نیوٗمُت۔ بیٚیہِ چھُ فخر کران، مےٚ توٚگا مۄنٛڈِ ہُنٛد کھیوٚن۔ پگاہ وات ژٕ قبرِ منٛز، تٔتی تری فِکرِ مسلہٕ کرِ۔ مسلہٕ بستہٕ والنَے تٔتی۔ کرو سٲری انشاءاللہ۔